اطلب العلم أخي فهو درب به نور، به ترقى، به تحيا عالما حرا فخور. اطلب العلم أخي فهو درب به نور، به ترقى، به تحيا عالما حرا فخور. اطلب العلم أخي فهو درب به نور، به ترقى، به تحيا عالما حرا فخور. سل إماما عاش في العلم دهورا ودهور، يطلب العلم ببذل. ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. اللهم إني نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم أخلص نيتنا لوجهك الكريم. اللهم اغفر لنا ولوالدينا ولأساتذتنا ولمن له حق علينا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين يا رب العالمين. یُس زَن أسۍ کِتاب وٕچھان چھُ، اصول الثلاثہ یا السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ استاد، آواز حظ چھِ کم یِوان۔ آواز چھا کم یِوان؟ آ، تُہۍ تھٲیِو تھوڑا کیمرا نزدیٖک۔ ٹھیٖک چھا آواز وۄنۍ؟ آ، ٹھیٖک چھُ۔ یُس أسۍ کِتاب وٕچھان چھِ، اصول الثلاثہ و ادلتها یا ثلاثۃ الاصول، اَتھ اندر وٕچھو أسۍ پٔتمِس درسَس اندر، سُہ گوٚو یہِ چیٖز کہِ شرکس رِلیٹڈ، ان اللہ لا یرضی ان یشرک معه احد فی عبادته لا ملک مقرب ولا نبی مرسل، ودلیل قوله تعالی وان المساجد للہ فلا تدعوا مع اللہ احدا۔ اَتھ اندر وٕچھو پتہٕ أسۍ کہِ عبادت کَتھ چھِ أسۍ وَنان، ملکَس مُتعلِق، بیٚیہِ نبی تہٕ رسوٗلَس منٛز کیٛاہ فرق چھُ۔ بیٚیہِ وٕچھو أسۍ کہِ مسجد کَتھ چھِ أسۍ وَنان، دعا یدعو، یعنی کہِ تدعو کیٛاہ معنی چھُ، یِم وٕچھو أسۍ پٔتمِس درسَس اندر۔ آز چھُ اَسہِ وۄنۍ بیٛاکھ اَکھ چیٖز وٕچھُن، سُہ گوٚو یہِ چیٖز کہِ محمد بن عبدالوہاب رحمتہ اللہ علیہ چھِ ییٚتٮ۪ن وۄنۍ یہِ چیٖز ہیٚچھناوان اَسہِ، یُس زَن ٲخری چیٖز اَسہِ یَتھ کِتابہِ اندر پَرُن چھُ۔ موالات چھُ پَرُن اَسہِ، بیٚیہِ چھُ اَسہِ حنیفیہ پَرُن، بیٚیہِ چھُ توحیٖد تہٕ شرک پَرُن۔ یَتھ منٛز چھُ ٲخری چیٖز یہِ پَرُن۔ اَمہِ پَتہٕ گژھِ پَتہٕ اَصٕل کِتاب شروٗع۔ محمد بن عبدالوہاب رحمتہ اللہ علیہ چھُ لیکھان ییٚتٮ۪ن، متن وٕچھو، یُس تۄہہِ کِتاب چھو بٕتھِ کَنۍ، تَتھ دِیِو نظر۔ الثالثة، ترٛیٚیِم، ان من اطاع الرسول، ییٚمۍ ہسا اطاعت کٔر رسوٗل سٕنٛز، ووحد اللہ، بیٚیہِ اللہ تعالیٰ کوٚرُن کیٛاہ؟ توحیٖدس منٛز کوٚرُن کُن، توحیٖد، اللہ تعالیٰ سُنٛد توحیٖد کوٚرُن اختیار۔ چھا ٹھیٖک؟ لا یجوز، لا یجوز چھُنہٕ جٲیز، یعنی کہِ لا یجوز مُراد چھِ اَتٮ۪ن حرام چھُ۔ ٹھیٖک چھا؟ ان من اطاع الرسول، ییٚمۍ رسوٗل سٕنٛز اطاعت کٔر، ووحد اللہ، بیٚیہِ کوٚرُن اللہ تعالیٰ سُنٛد توحیٖد اختیار۔ چھا ٹھیٖک؟ اللہ تعالیٰ سُنٛد توحیٖد مونُن۔ لا یجوز لہ، چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ جٲیز۔ کٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ جٲیز کِہیٖنۍ؟ ییٚمۍ زَن رسوٗل سٕنٛز اطاعت کٔر، بیٚیہِ اللہ تعالیٰ سُنٛد توحیٖد کوٚرُن اختیار، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ جٲیز کِہیٖنۍ۔ مےٚ ووٚن لا یجوز مُراد چھُ ییٚتٮ۪ن حرام ہسا چھُ سُہ چیٖز، تٔمۍ سٕنٛدِ خٲطرٕ چھُ حرام۔ کیٛاہ؟ موالات، موالات چھُ تٔمۍ سٕنٛدِ خٲطرٕ حرام۔ کٔمۍ سٕنٛدِ خٲطرٕ چھُ موالات حرام؟ ییٚمۍ زَن رسوٗل سٕنٛز اطاعت کٔر، بیٚیہِ اللہ تعالیٰ سُنٛد توحیٖد کوٚرُن اختیار، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ حرام۔ کیٛاہ چھُ حرام تٔمۍ سٕنٛدِ خٲطرٕ؟ موالات۔ موالات پَرو أسۍ وٕنی تفصیٖل سان، موالات وَنان کَتھ چھِ، بیٚیہِ تھوڑا بہت پَرو اِنشاء اللہ تفصیٖل سان، مُختصرٕے پَرو، لیکِن پَرو تھوڑا بہت۔ اچھا، موالات سَمجھو أسۍ وٕنی، فی الحال تھٲیِو تُہۍ یاد کہِ موالات چھِ تٔمۍ سٕنٛدِ خٲطرٕ حرام۔ اچھا، کٔمِس سۭتۍ؟ من حاد اللہ، یُس اللہ تعالیٰ سُنٛد دُشمَن آسہِ، ییٚمۍ اللہ تعالیٰ سٕنٛز دُشمٔنی آسہِ اختیار کٔرمٕژ۔ چھا ٹھیٖک؟ ورسولہ، بیٚیہِ رسوٗل علیہ الصلوۃ والسلام سُنٛد یُس زَن دُشمَن آسہِ۔ ولو کان اقرب قریب، چاہے پَتہٕ سُہ قریٖب تریٖن ٲسِن، یعنی کہِ ساروی کھۄتہٕ قریٖب رِشتہٕ دار ٲسِن سُہ۔ چھا ٹھیٖک؟ عبارت وٕچھِو بیٚیہِ۔ الثالثة ان من اطاع الرسول، بے شک ییٚمۍ رسوٗل سٕنٛز اطاعت کٔر، ییٚمۍ رسوٗل سٕنٛز اطاعت کٔر، ووحد اللہ، بیٚیہِ اللہ تعالیٰ سُنٛد توحیٖد کوٚرُن اختیار، اللہ تعالیٰ سُنٛد توحیٖد مونُن، لا یجوز لہ، چھِنہٕ تٔمۍ سٕنٛدِ خٲطرٕ جٲیز موالات، موالات چھِنہٕ تٔمۍ سٕنٛدِ خٲطرٕ بالکل تہِ جٲیز۔ کٔمِس سۭتۍ چھِنہٕ موالات جٲیز کِہیٖنۍ؟ موالات چھِنہٕ تٔمۍ سٕے سۭتۍ جٲیز کِہیٖنۍ، من حاد اللہ، یُس اللہ تعالیٰ سُنٛد دُشمَن آسہِ، بیٚیہِ رسوٗل سُنٛد دُشمَن آسہِ، ورسولہ، بیٚیہِ رسوٗل سُنٛد دُشمَن آسہِ، ولو کان اقرب قریب، چاہے پَتہٕ سُہ قریٖب تریٖن ٲسِن، چھا ٹھیٖک؟ تٔمِس سۭتۍ چھُ بالکل تہِ موالات جٲیز کِہیٖنۍ۔ یَتھ منٛز چھِ اَسہِ فی الحال پَرُن موالات۔ ٹھیٖک چھا؟ موالات۔ أسۍ سَمجھو وۄنۍ موالات وَنان کَتھ چھِ أسۍ۔ موالات۔ موالاتس مُتعلق چھُ یاد تھاوُن مُختصر اکھ چیٖز، سُہ گوٚو موالات چھِ أسۍ وَنان دِلی محبت۔ موالات کَتھ چھِ أسۍ وَنان؟ دِلی محبت۔ دِلس اندر یُس محبت چھُنہ آسان، دِلی محبت، تَتھ چھِ أسۍ وَنان موالات کٲشِر پٲٹھۍ۔ گوٚو، اگر أسۍ موالاتس یہِ ترجمہٕ کرو نا، دِلی محبت، اَتھ کیٛاہ گژھِ تیٚلہِ ترجمہٕ؟ أن من أطاع الرسول، بے شک ییٚمۍ رسول سٕنٛز اطاعت کٔر، ووحد الله، بیٚیہِ اللہ تعالیٰ سُنٛد توحیٖد کوٚرُن اختیار، لا يجوز له، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ جٲیز، یعنی کہِ حرام چھُ تٔمۍ سٕنٛدِ خٲطرٕ۔ کٔمِس خٲطرٕ چھُ حرام؟ ییٚمۍ رسول سٕنٛز اطاعت کٔر، بیٚیہِ اللہ تعالیٰ سُنٛد توحیٖد کوٚرُن اختیار، موالات، تٔمِس خٲطرٕ چھُ دِلی محبت حرام۔ کمن ہُنٛد، یعنی کہِ تٔمۍ سٕنٛز دِلی محبت کمن سۭتۍ چھُ حرام؟ من حاد الله، یِم اللہ تعالیٰ سٕنٛدۍ دُشمن آسن، تِمن سۭتۍ دِلی محبت تھاوُن، دوستی تھاوٕنۍ۔ موالاتس ہیٚکِو تُہۍ دوستی تہِ ترجمہٕ کٔرِتھ، دِلی محبت تہِ ترجمہٕ کٔرِتھ۔ تِمن سۭتۍ دوستی تھاوٕنۍ، تِمن سۭتۍ دِلی محبت تھاوُن چھُ، یِم زن اللہ تعالیٰ سٕنٛدۍ دُشمن آسن، ورسوله، بیٚیہِ رسول علیہ السلام سٕنٛدۍ دُشمن آسن، اللہ تعالیٰ سٕنٛدۍ دُشمن آسن، تِمن سۭتۍ دوستی تھاوٕنۍ، تِمن سۭتۍ محبت تھاوُن چھُ حرام، حرام چھُ یہِ۔ ولو كان أقرب قريب، چاہے تِم قریب تریٖن رشتہٕ دار ٲسِن۔ یہِ چھُ ییٚتٮ۪ن یاد تھاوُن۔ گوٚو موالاتس کٔرِو تُہۍ ترجمہٕ دوستی، یا موالاتس ؤنِو تُہۍ کیٛاہ؟ دِلی محبت۔ یہِ تھٲیزیو تُہۍ وۄنۍ یاد، دِلی محبت ؤنۍتو یا دوستی ؤنۍتو۔ ٹھیٖک چھا؟ اور لا یجوزُک مطلب کیٛاہ چھُ؟ لا یجوز مُراد چھُ حرام۔ یُس وۄنۍ یہِ موالات چھُ نا، موالات عقیٖدس منٛز چھُ اَتھ اکھ مشہوٗر تہٕ معروٗف ناو۔ مُختصرٕے کرو أسۍ کوٗشِش پرنٕچ۔ سُہ گوٚو الولاء والبراء۔ الولاء والبراء۔ الولاء والبراء۔ ٹھیٖک چھا؟ الولاء والبراء۔ الولاء یعنی کہِ محبت آسُن دِلس اندر۔ چھا ٹھیٖک؟ الولاء مطلب کیٛاہ گوٚو؟ محبت آسُن دِلس اندر۔ محبت کمن چھُ تھاوُن؟ المحبة في القلب، دِلس اندر محبت تھاوُن۔ چھا ٹھیٖک؟ کمن ہُنٛد، کٔمۍ سُنٛد محبت چھُ تھاوُن؟ اللہ تعالیٰ سُنٛد محبت تھاوُن، رسول سُنٛد محبت تھاوُن، صحابن ہُنٛد محبت تھاوُن، مومنیٖنن ہُنٛد محبت تھاوُن، موحدیٖن یِم آسن تِہُنٛد محبت تھاوُن۔ اور بغض کمن ہُنٛد چھُ تھاوُن؟ بغض چھُ تھاوُن کُفرُک، بیٚیہِ کُفارن ہُنٛد، بیٚیہِ شرکُک، بیٚیہِ مُشرکیٖنن ہُنٛد۔ ٹھیٖک چھا؟ یہِ چھُ یاد تھاوُن ییٚتٮ۪ن۔ یہِ چیٖز چھُ ییٚتٮ۪ن یاد تھاوُن۔ گوٚو موالاتس چھُ بیٛاکھ اکھ ناو، سُہ کیٛاہ گوٚو؟ الولاء والبراء۔ الولاء مطلب گوٚو محبت تھاوُن۔ محبت کون چھُ تھاوُن؟ اللہ تعالیٰ سُنٛد محبت تھاوُن، رسول علیہ السلام سُنٛد محبت تھاوُن، صحابن ہُنٛد، بیٚیہِ مُسلمان موحدیٖن آسن تِہُنٛد محبت تھاوُن۔ اور بغض کمن ہُنٛد چھُ تھاوُن؟ بغض چھُ تھاوُن کُفارن ہُنٛد، کُفرُک، کُفارن ہُنٛد، شرکُک، بیٚیہِ مُشرکیٖنن ہُنٛد چھُ تھاوُن بغض، نفرت تھاوٕنۍ تِہنٛز۔ یہِ چھُ مُختصر تھاوُن تۄہہِ یاد، موالات چھُ مُختصر یُتُے تھاوُن یاد۔ لیکن ییٚتٮ۪ن وَنو أسۍ بیٚیہِ کانٛہہ، بیٚیہِ تہِ کینٛہہ چیٖز۔ چھا ٹھیٖک؟ وٕچھِو، اَتٮ۪ن چھِ عبارتہِ منٛز آمُت بیٛاکھ اکھ چیٖز، سُہ گوٚو یہِ چیٖز کہِ من حاد الله ورسوله، یِم زَن اللہ تعالیٰ سٕنٛدۍ دُشمَن آسَن، بیٚیہِ تٔمۍ سٕنٛز رسوٗل سٕنٛدۍ دُشمَن آسَن۔ ییٚتٮ۪ن تھاوو أسۍ وۄنۍ یاد، سُہ گوٚو عاد اللہ تہٕ بیٚیہِ رسوٗل، رسوٗل سٕنٛدۍ تہٕ بیٚیہِ اللہ تعالیٰ سٕنٛدۍ دُشمَن کَم کَم چھِ، تھٲیِو تُہۍ یاد۔ رسوٗل سٕنٛدۍ تہٕ بیٚیہِ عاد اللہ ورسوٗل، رسوٗل سٕنٛدۍ تہٕ بیٚیہِ مومنیٖن ہٕنٛدۍ، تِمن ہٕنٛدۍ دُشمن کم چھِ؟ گۄڈٕنِکِس پٮ۪ٹھ یِم زَن چھِ، تِم چھِ کُفار، الکافر، الکافر۔ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ یِم زَن دُشمن چھِ اللہ تعالیٰ سٕنٛدۍ بیٚیہِ رسوٗل سٕنٛدۍ بیٚیہِ مومنیٖن ہٕنٛدۍ، تِم کم چھِ؟ کافر۔ تُہۍ ہیٚکِو لیکھِتھ مُلحِد تہِ بیٚیہِ۔ مُلحِد مطلب گوٚو ایتھیٖسٹ۔ یِتھَے کٔنی دوٚیمِس نمبرَس پٮ۪ٹھ یِم زَن اللہ تعالیٰ بیٚیہِ تٔمۍ سٕنٛدۍ رسوٗل یا مومنیٖن ہٕنٛدۍ دُشمن چھِ، تِم کم گٔے؟ دوٚیِم گٔے مُشرِک۔ ٹھیٖک چھا؟ ترٛیٚیِم، تِم گٔے مُنافِق۔ ٹھیٖک چھا؟ ژوٗرِم، المبتدع، بدعتی یُس آسہِ۔ یِمن چھِ عموٗمی دلائل۔ چھِ حظ؟ اللہ تعالیٰ سُنٛد دُشمَن، رسوٗل سُنٛد دُشمَن یا مومِن ہٕنٛدۍ دُشمَن چھِ یِم، یِم مےٚ ییٚتٮ۪ن تۄہہِ ؤنۍ۔ ٹھیٖک چھا؟ تھٲیزیو یاد۔ یہِ چھِ عبارت، ہاں؟ أن من أطاع الرسول ووحد الله لا يجوز له موالاة من حاد الله ورسوله ولو كان أقرب، چاہے تِم قریب تریٖن رشتہٕ دار ٲسِن۔ قریب تریٖن رشتہٕ دار، تُہۍ وٕچھان کہِ نوح علیہ السلام سُنٛد نیٚچوٗ اوس، ابراہیم علیہ السلام اوس والد، چھا ٹھیٖک؟ یا یِتھَے کٔنۍ وٕچھِو تُہۍ لوٗط علیہ السلامَس خاندارِنۍ، یا تُہۍ وٕچھِو صحابَن ہُنٛد، بدرٕ کِس موقعس پٮ۪ٹھ وٕچھِو تُہۍ، غالباً، بدرٕ کِس موقعس پٮ۪ٹھ وٕچھِو تُہۍ، یُتھُے تِم رَٹنہٕ آیہِ، عمر رضی اللہ تعالیٰ عنہ کیٛاہ ووٚن تَمہِ وِزِ رسول اللہ صلی اللہ علیہ وسلم، یا مصعب بن عمیر رضی اللہ تعالیٰ عنہ، تٔمِس یُتھُے بوے آو بنٛد کرنہٕ، چھا ٹھیٖک؟ تٔمۍ ووٚن أکِس صحابِیَس منٛز تھاوُن چِرٕ پہمتھ بنٛد، أمِس چھے موج أمیٖر، أمِس نِش مِلی ژےٚ واریاہ پونٛسہٕ۔ یعنی کہِ تَتھ چھِ وَنان أسۍ حقیٖقی، یَتھ أسۍ وَنان چھِ موالات کٲشِر پٲٹھۍ، سُہ تَرِ تۄہہِ تٔتنی فِکرِ۔ اگر تِمَن خوٗنی رِشتہٕ اوس آسان، لیکِن تِم ٲسۍ اللہ تعالیٰ سٕنٛدۍ دُشمَن، تِم ٲسۍ رسوٗل سٕنٛدۍ دُشمَن، تِم ٲسۍ تِہِنٛدۍ دُشمَن تہِ، چاہے پَتہٕ تِہِنٛدۍ بٲے ٲسِن تِم یا کَم چیٖز ٲسِن، مطلب رِشتَس منٛز کانٛہہ تہِ رِشتہٕ ٲسِن۔ یا تُہۍ وٕچھِو سیٖرت پٔرِو تُہۍ، تُہۍ وٕچھِو عمر رضی اللہ تعالیٰ عنہ کیٛاہ مشورٕ دیُت تَمہِ وِزِ رسول اللہ صلی اللہ علیہ وسلم۔ غالباً دیُتنَس یہِ مشورٕ کہِ یِم ابو بکر صدیق سٕنٛدۍ رِشتہٕ دار چھِ، تِم کٔرِو تٔمِس حوالہٕ۔ یِم عمر رضی اللہ تعالیٰ سُنٛد، یعنی کہِ میٛٲنۍ رِشتہٕ دار چھِ، تِم کٔرِوکھ مےٚ حوالہٕ۔ عثمان رضی اللہ تعالیٰ عنہ، تِم کٔرِو، أسۍ تُلو یِمَن، علی رضی اللہ عنہ، أسۍ تُلو تِمَن گردنی تھوٚد۔ چھا ٹھیٖک؟ سیٖرت پٔرۍزیو، ہاں، یہِ تَرِ تۄہہِ تَتٮ۪ن فِکرِ۔ ییٚتٮ۪ن چھُ موالاتَس مُتعلِق یہِ یاد تھاوُن۔ موالاتَس مُتعلِق کینٛہہ چیٖز، یِم زَن تھوڑا ویٹھۍ ویٹھۍ الفاظن منٛز تھاوو أسۍ یاد۔ بیٛاکھ اکھ چیٖز، سُہ گوٚو یہِ چیٖز کہِ وقد تكون الموالاة للكفار كفرا وقد تكون كبيرة۔ بعض اوقات چھُ کُفارن سۭتۍ دوستی یا دِلی محبت کُفرس تام واتناوان اور بعض اوقات چھِ یہِ کبیٖرہ گۄناہس تام واتناوان۔ یعنی کہِ یاد تھٲیِو یہِ چیٖز کہِ کُفارن سۭتۍ محبت چھُنہٕ، یہِ پوٚروٕ تۄہہِ بِلکُل کہِ کُفارن سۭتۍ دِلی محبت، دوستی تھاوٕنۍ، سۄ دوستی مطلب دِلی محبت مٲنۍتو تُہۍ، یہِ چھُنہٕ بِلکُل تہِ جٲیِز کِہیٖنۍ۔ اَتھ منٛز چھُ بعض اوقات یہِ دِلی محبت أکِس اِنسانَس کُفرَس تام واتناوان، بعض اوقات چھِ یہِ کبیٖرہ گۄناہَس تام واتناوان۔ تِمو منٛز چھُ اَکھ تھاوُن فی الحال، مطلب ترٛےٚ تھاوو یاد ویٹھۍ ویٹھۍ الفاظن منٛز۔ سُہ گوٚو یہِ کہِ یہِ آسہِ کُفارَن مدد کران، کُفارَن آسہِ یہِ مدد کران مُسلمانَن خلاف، یعنی کہِ مُسلمانَن تہٕ کُفارَن چھُ مثلاً پانہٕ ؤنۍ جنگ چلان، چھا ٹھیٖک، یا کانٛہہ مسلہٕ چھُ یِمَن پانہٕ ؤنۍ، یہِ آسہِ کُفارَن سپورٹ کران۔ اور یہِ تھٲیِو یاد، قاصداً، أمِس آسہِ نیت، یہِ قصد آسہِ اَمہِ موٗجوٗب تاکہِ کُفر گوٚژھ غٲلب گژھُن اِسلامَس پٮ۪ٹھ۔ یاد تھٲیِو، ہر وِزِ اکھ مُسلمان کرِ کٲفرس سپورٹ، اکھ مُسلمان کرِ کٲفرس سپورٹ، چھا ٹھیٖک؟ کُنہِ مُسلمان، وٕچھِو فار ایٚگزامپٕل، مُسلمان تہِ کٲفرس چھِ پانہٕ ؤنۍ جنگ چلان، سمجھاونہٕ خٲطرٕ، چھا ٹھیٖک؟ ییٚتٮ۪ن چھُ بیٛاکھ مُسلمان اکھ، یہِ چھُنہٕ یِمن سپورٹ کران مُسلمانن اتٮ۪ن کِہیٖنۍ، یہِ چھُ کران کمن؟ کٲفرن سپورٹ، کٲفرن سپورٹ۔ یہِ اتھ صوٗرتس منٛز یہِ سمجھو یہِ چیٖز، یہِ چھُنہٕ مُسلمانن سپورٹ کران، یہِ چھُ کٲفرن سپورٹ کران، لیکن یہِ چھُ یِتھے کٔنی سپورٹ کران۔ چھا ٹھیٖک؟ یِتھے کٔنی، تَتھ چھِ تفصیٖل پَتہٕ۔ یاد تھٲیِو، أسۍ چھِنہٕ ییٚتٮ۪ن مُفتی، نہ چھُس بہٕ مُفتی، نہ چھِو تُہۍ مُفتی۔ تکفیٖرُک مسلہٕ یُتھُے آسہِ، یہِ پَزِ بہتر تہِ، بہتر کیٛاہ، زیادٕ صحیح چھُ علماہَن پُشراوُن۔ پانہٕ چھُنہٕ تکفیٖر، یہِ ہُہ چھُ کٲفِر، یہِ چھُ مُسلمان، یہِ چھُ کٲفِر، نہ۔ پَنُن پان چھُ بَچاوُن۔ پَنُن پان چھُنہٕ اَتھ منٛز، پَنُن پان یا پَنٕنۍ رِشتہٕ دار چھِ، پَنٕنۍ یار دوست، تِم گٔژھۍ نہٕ اَتھ منٛز مُلوث گژھٕنۍ کِہیٖنۍ۔ چھا ٹھیٖک؟ پَنُن پان چھُ بَچاوُن۔ فتویٰ چھِنہٕ سٲنۍ کٲم کینٛہہ، أسۍ چھِ لۄکٕٹۍ مۄکٕٹۍ طالبہِ علم۔ سَمجھِو وۄنۍ یہِ مسلہٕ۔ یہِ چھُ شیخ آلُ شیخ لیکھان اصوٗل الثلاثہ کِس شرحس منٛز۔ چھا ٹھیٖک؟ سُہ چھُ وَنان، دَپان چھِ، اگر ہسا اکھ مُسلمان کٲفرس سپورٹ چھُ کران، لیکن سُہ چھُنہٕ أمِس اَمہِ موٗجوٗب سپورٹ کران کینٛہہ کہِ یہِ گوٚژھ مُسلمانن پٮ۪ٹھ غلبہٕ لَبُن، یا سُہ چھُنہٕ اَمہِ موٗجوٗب سپورٹ کران کینٛہہ کہِ یُس زَن کُفُر چھُ، سُہ گوٚژھ غٲلب یُن اسلام، مطلب مُسلمانن پٮ۪ٹھ، یعنی کہِ کُفرٕے گوٚژھ یہِ آسُن۔ نہ، اَمہِ موٗجوٗب نہٕ کینٛہہ، بلکہِ أمِس چھِنہٕ کینٛہہ پَنٕنۍ معاملات یا أمِس چھِ بدل مسٲیِل، تَتھ چھِ تفصیٖل پَتہٕ، یِتھَے کٔنی وَنو نہٕ کینٛہہ۔ لیکن اگر یہِ مُسلمان وٕنکیٚس کُفارَن سپورٹ چھُ کران مُسلمانَن خلاف اَمہِ موٗجوٗب کہِ کُفُر گوٚژھ غٲلب یُن، کُفُر گوٚژھ غٲلب یُن، چھا ٹھیٖک؟ گوٚو نیت چھُ، اِنسان سٕنٛز نیت چھِ میٹر کران، اِنسان سٕنٛز نیت چھِ میٹر کران۔ اگر اَتٮ۪ن تُہۍ چھِو صحابَن ہُنٛد تہِ پٔرِو تُہۍ واقعہ، چھا ٹھیٖک؟ صحابَن ہُنٛد یُتھُے سُہ مشہوٗر صحابی، یُتھُے مکہَس منٛز یُتھُے خبر واتنٲو تِمو، چھا ٹھیٖک؟ مکہَس منٛز یُتھُے خبر واتنٲو، وۄنۍ کوٚر رسول اللہ صلی اللہ علیہ وسلم ووٚنُس، ہے، یہِ کیٛاہ دٔلیٖل چھِ؟ عمر رضی اللہ عنہ ووٚنُس، ہے، مےٚ دِیِو حظ جاے، بہٕ تُلہٕ أمِس گردنی تھوٚد۔ ووٚنُس، ہے نہ، یہِ چھُ بدری صحابی۔ چھا ٹھیٖک؟ مولوی صٲب خطیٖب چھُ سُہ اکثر وَنان۔ تٔمِس اوس نہٕ مگر یہِ چیٖز کینٛہہ، سُہ چھُ پَتہٕ رسول اللہ صلی اللہ علیہ وسلمَس ایٚکسکیوٗز دِوان یہِ چیٖز، اَسہِ منٛز یِم تہِ صحابہ چھِ، تِمَن حظ چھِ سارنٕے پَنُن پَنُن رِشتہٕ دار کَتہِ؟ مکہَس اندر۔ تِمَن چھُ سارنٕے، لیکِن مےٚ نہ حظ چھُنہٕ پَنُن رِشتہٕ دار تَتہِ کٕہٕنۍ تہِ، یُس میٛانٮ۪ن گَرِکٮ۪ن حِفاظت کَرِ ہا، تِمَن سپوٹ کَرِ ہا یا باقٕے چیٖز۔ بہٕ اوسُس وَنان کہِ بہٕ کَرٕ یِمَن کُفارَن، بہٕ تھاوٕ اَکہِ اَتھِ بَڑٕ یِمَن کیٛاہ سُہ احسان اَکھ، تاکہِ یِم کَرَن نہٕ میٛانٮ۪ن گَرِکٮ۪ن تنٛگ کِہیٖنۍ۔ گوٚو، تٔمِس صحابیَس اوس نہٕ تَمہِ وِزِ نیت یہِ چیٖز کینٛہہ کہِ کُفار گٔژھۍ زینٕنۍ یا کُفار گٔژھۍ مُسلمانَن پٮ۪ٹھ غلبہٕ لَبٕنۍ، نہ، بلکہِ یہِ چیٖز اوس تٔمِس تَتٮ۪ن یہِ چیٖز کہِ، مطلب کہِ میٛانٮ۪ن گَرِکٮ۪ن کیٛاہ گٔژھ، تِم گٔژھۍ محفوٗظ روزٕنۍ۔ گوٚو، ہمیشہِ کُفارَن سپوٹ کَرُن، کُفارَن تاییٖد کَرٕنۍ، یہِ چھُنہٕ أکِس اِنسانَس کُفرَس تام واتناوان کینٛہہ، بلکہِ یہِ واتہِ تیٚلہِ، اَکھ اِنسان واتہِ تیٚلہِ کُفرَس تام، ییٚلہِ أمِس یہِ نیت آسہِ کہِ مُسلمان گٔژھۍ کمزور گژھٕنۍ اور کُفُر کیٛاہ گوٚژھ غالب یُن۔ یہِ چھُ تَتھ صوٗرتَس منٛز۔ آلُ شیخَن چھُ اصوٗل الثلاثہ کِس شرحَس منٛز یہِ چیٖز تفصیٖل سان لیوٗکھمُت، تُہۍ ہیٚکِو سُہ چیٖز شرح پانہٕ تہِ وٕچھِتھ۔ سُہ چھُ وَنان، ہے، قاصدا ظهور الكفر على الإسلام۔ ییٚلہِ ہسا أمِس نیت یہِ آسہِ کہِ کُفُر گوٚژھ غٲلب گژھُن اِسلامَس پٮ۪ٹھ، تَمہِ وِزِ چھُ یہِ، مطلب، أمِس یہِ ہیٚکہِ کُفرَس منٛز مُبتلا گٔژھِتھ۔ یہِ چیٖز سَمجھو اَصٕل پٲٹھۍ۔ گۄڈٕنیُک چیٖز گوٚو، اَکھ اِنسان آسہِ مدد کران مُشرِکیٖنَن یا کُفارَن، اَمہِ مُسلمانَن خلاف، اَمہِ موٗجوٗب آسہِ مُشرِکیٖنَن یا کُفارَن مدد کران، تاکہِ کُفُر گوٚژھ غٲلب یُن اِسلام، مطلب، مُسلمانَن پٮ۪ٹھ، تَتھ صوٗرتَس منٛز ہیٚکہِ یہِ دایرۂ اِسلام منٛز نٮ۪بر نیٖرِتھ۔ یہِ چھُ موالاتَس منٛز اَکھ چیٖز یاد تھاوُن۔ یہِ تھٲیِو یاد، ہا؟ أمِس آسہِ قصد، بیٛاکھ گوٚو یِتھَے کٔنی سپوٹ کَرُن، بیٛاکھ گوٚو یہِ چیٖز کہِ یہِ آسہِ یہِ چیٖز سونٛچان۔ دوٚیِم چیٖز چھِ وَنان تِم، اچھا، المسرة بارتفاع دين الكفار، یہِ آسہِ خۄش گژھان۔ چھا ٹھیٖک؟ یُتھُے کُفارن ہُنٛد دیٖن آسہِ بُلنٛد گژھان، یہِ آسہِ تَتھ پٮ۪ٹھ کیٛاہ؟ عروٗجَس پٮ۪ٹھ آسان کُفار، یہِ آسہِ خۄش گژھان۔ یہِ آسہِ وَنان، "ہے، وٕچھِو سا، مُسلمان چھِ زوال"، یہِ آسہِ تَتھ پٮ۪ٹھ خۄش گژھان۔ کُفارن آسان، یِم آسان، کیٛاہ چھِ وَنان، کامیاب گژھان، یہِ آسہِ تَتھ پٮ۪ٹھ خۄش گژھان۔ چھا ٹھیٖک؟ آلُ شیخَن چھُ یہِ چیٖز لیوٗکھمُت، دَپان چھِ، یہِ چیٖز تہِ ہیٚکہِ أمِس دایرۂ اِسلامَس نٮ۪بر کٔڑِتھ۔ چھا ٹھیٖک؟ یعنی کہِ موالات چھُ بعض اوقات ہیٚکہِ أکِس اِنسانَس کُفرَس تام واتنٲیِتھ، اور بعض اوقات ہیٚکہِ یہِ أکِس اِنسانَس کیٛاہ کبیٖرَس تام واتنٲیِتھ۔ لیکِن مےٚ ووٚن گۄڈٕنیٚتھٕے کہِ اَسہِ چھُنہٕ فتوا دیُن بِلکُل تہِ کِہیٖنۍ، أسۍ چھِ لۄکٕٹۍ مۄکٕٹۍ طالبہِ علم، اَسہِ چھُ پَنُن پان بَچاوُن۔ گوٚو کُفارَن ہُنٛد دیٖن آسہِ بُلنٛد گژھان، یہِ آسہِ تَتھ پٮ۪ٹھ کیٛاہ گژھان؟ خۄش۔ ترٛیٚیِم ٲخری چیٖز یاد تھاوُن، سُہ گوٚو محبة الكفار لأجل كفرهم، یہِ آسہِ کٲفرَن سۭتۍ محبت کران۔ کَمہِ کہِ وجہ سۭتۍ؟ تِہِنٛدِ کُفرٕ کہِ وجہ سۭتۍ۔ أمِس آسہِ تِہُنٛد کُفُر خۄش گژھان اور یہِ آسہِ تِمن کُفارَن سۭتۍ محبت کران تِہِنٛدِ کُفرٕ کہِ وجہ سۭتۍ۔ أمِس اِنسانَس تہِ کیٛاہ چھُ؟ أمِس اِنسانَس تہِ چھُ خطرٕ۔ گوٚو، یِم ترٛےٚ چیٖز چھِ یاد تھاوُن۔ گۄڈٕنیُک گوٚو، اکھ مُسلمان آسہِ مُشرِکیٖنَن تہٕ کُفارَن مدد کران مُسلمانَن خلاف۔ یعنی کہِ مُسلمان آسان، یہِ آسہِ کُفارنٕے سپوٹ کران، مگر اگر أمِس قصد آسہِ نہ یہِ چیٖز کہِ کُفرٕے گوٚژھ غٲلب یُن، تَتھ صوٗرتَس منٛز چھِ أمِس خطرٕ۔ دوٚیِم ووٚن اَسہِ یہِ چیٖز کہِ کُفارَن ہُنٛد دیٖن آسہِ بُلنٛد گژھان، تِم آسان ترقی کران پنٛنِس اِسلام، مطلب یُس تِمَن یہِ آسہِ دیٖن، اور یہِ آسہِ خۄش گژھان تَتھ چیٖزَس پٮ۪ٹھ، ہے وٕچھِو سا، یہوٗد یا نصارا، یِم چھِ زبردست دُنیاہَس منٛز واریاہ برونٛٹھ ایڈوانس، تِکیٛازِ یِم چھِ ہُتھ پٮ۪ٹھ عمل کران، یِم چھِ توراتَس پٮ۪ٹھ عمل کران، یِم چھِ اِنجیٖلَس پٮ۪ٹھ عمل کران، یِم چھِ فلٲنِس پٮ۪ٹھ عمل کران، یہِ آسہِ خۄش گژھان تَتھ چیٖزَس پٮ۪ٹھ، أمِس چھُ خطرٕ تاوَن زدَس۔ یِتھَے کٔنی بیٚیہِ وَنو أسۍ بیٛاکھ اَکھ چیٖز کہِ أمِس آسہِ کُفارَن سۭتۍ محبت۔ کُفارَن سۭتۍ کیٛازِ آسہِ محبت؟ سُہ آسہِ اَمہِ موٗجوٗب لأجل كفرهم، تِہِنٛدِ کُفر کہِ وجہ سۭتۍ آسہِ أمِس کُفارَن سۭتۍ محبت، أمِس تہِ چھُ خطرٕ۔ ٹھیٖک چھُنہ؟ گوٚو یِم ترٛےٚ چیٖز تھٲیِو تُہۍ ویٚٹھۍ ویٚٹھۍ یاد۔ اَتھ منٛز چھُ بیٛاکھ اَکھ چیٖز، عبداللہ الفوزان چھُ اصوٗل الثلاثس، یَتھ منٛز اصوٗل الثلاث کِس شرحَس اندر کران بیان۔ سُہ چھُ اَصٕل چیٖز کینٛہہ کران بیان۔ دَپان چھُ کینٛہہ چیٖز ییٚمہِ سۭتۍ اَسہِ فِکرِ تَرِ کہِ اَکھ اِنسان ہسا چھُ، أمِس چھُ، مطلب، موالاتَس منٛز حظ، أمِس اَسہِ باسہِ کہِ أمۍ سٕنٛدِ ظٲہِر کینٛہہ چیٖزو سۭتۍ باسہِ أمِس، أمِس چھُ کُفارَن سۭتۍ کیٛاہ؟ محبت۔ اَسہِ کِتھ کٔنۍ تَرِ فِکرِ کہِ أمِس چھُ کُفارَن سۭتۍ محبت؟ تَتھ منٛز چھُ عبداللہ الفوزان کینٛہہ چیٖز اَنان، چھا ٹھیٖک؟ تِمو منٛز چھُ اَکھ اَنان کہِ الرضا بكفر الكافرين وعدم تكفيرهم، یہِ آسہِ رٲضۍ کُفارَن ہٕنٛز، یُس زَن کُفارَن کُفُر آسہِ، یہِ آسہِ تَتھ پٮ۪ٹھ رٲضۍ، اور یہِ آسہِ نہٕ تِمَن تکفیٖر کَران کِہیٖنۍ، یہِ آسہِ نہٕ تِمَن کٲفِر سَمجھان کِہیٖنۍ۔ مثلاً کانٛہہ نفر چھُ سیوٚد وَنان، بہٕ چھُس نہٕ اللہ تعالیٰ ہَس مانان کِہیٖنۍ، کانٛہہ نفر چھُ وَنان سیوٚد، بہٕ چھُس نہٕ رسول اللہ صلی اللہ علیہ وسلمَس مانان کِہیٖنۍ، یہِ چھا مُسلمان؟ یہِ ما چھُ مُسلمان کِہیٖنۍ۔ بیٛاکھ چیٖز گوٚو، معاملات چھِ أمِس سۭتۍ برابر تِمَے کَرٕنۍ، یِم زَن شریعتَس منٛز اَسہِ ہیٚچھنٲومٕتۍ چھِ، رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہَن ہیٚچھنٲومٕتۍ چھِ۔ لیکِن یہِ آسہِ تِہِنٛدِس کُفرَس منٛز شک کَران، چھا ٹھیٖک؟ یہِ آسہِ تِہُنٛد مذہب تہِ صحیح سَمجھان، یعنی کہِ اِسلام وَرٲے یہِ کینٛژھا چھُ، سُہ کیٛاہ چھُ؟ باطل۔ چاہے کانٛہہ تہِ دیٖن ٲسِن، اِسلام وَرٲے یہِ کینٛژھا چھُ، سورُے باطل۔ چھا ٹھیٖک؟ یہِ آسہِ کَران شک، ہے خبر ہے یہِ تہِ ما ہیٚکہِ صحیح ٲسِتھ، یِم تہِ ما آسَن صحیح وَنان، یِم تہِ چھِ صحیح وَنان۔ چھا ٹھیٖک؟ نہ، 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 اَتٮ۪ن چھُ سیوٚد تَران فِکرِ، أمِس کیٛاہ چھِ، أمِس چھِ یِمَن سۭتۍ محبت۔ یِتھَے کٔنۍ چھُ عبداللہ الفوزان بیٛاکھ اَکھ چیٖز کَران بیان، دَپان چھِ کہِ یہِ ہسا آسہِ یِمَن کیٛاہ کَران، یہِ آسہِ یِمَن فالو کَران، یِہِنٛدۍ زَن عادات آسَن، یِہِنٛدۍ اخلاق آسَن، یہِ آسہِ یِہِنٛز تقلیٖد کَران، کُفارَن ہٕنٛز۔ چھا ٹھیٖک؟ یِہِنٛدۍ، مطلب، ناو آسہِ یہِ تھاوان پنٛنٮ۪ن شُرٮ۪ن، ٹانی، پِنکی، جانی۔ چھا ٹھیٖک؟ یہِ آسہِ تِہِنٛدۍ ناو تھاوان۔ یا یِتھَے کٔنی الاستعانة بهم في غير ضرورة، یِمَن آسہِ نہٕ مدد آسان ضوٚرَتھ کِہیٖنۍ، یہِ آسہِ زورَے یِتھَے کٔنی کَران تِمَن مدد۔ چھا ٹھیٖک؟ یِتھَے کٔنی چھُ عبداللہ الفوزان بیٛاکھ اَکھ چیٖز وَنان، دَپان چھِ یِہِنٛدۍ یِم فیسٹِوَل آسان، عادات آسان کُفارَن ہٕنٛدۍ، یہِ آسہِ تِمَن یورَے گژھان، تَتھ منٛز شرکت کَران، تِمَن آسہِ پَتہٕ کیٛاہ کَران؟ تِمَن آسہِ پَتہٕ، یہِ کیٛاہ چھِ اَتھ وَنان، مُبارک بٲدی دِوان۔ چھا ٹھیٖک؟ ہیپی ہیپی آسہِ یِمَن وَنان، تِمَن تِہِنٛدٮ۪ن بَڑٮ۪ن۔ یِم چھِ، عبداللہ الفوزان چھُ وَنان، یِم ہسا چھِ تِم چیٖز یَتھ منٛز سیوٚد تَران چھِ اَسہِ فِکرِ کہِ أمِس کیٛاہ چھُ، أمِس چھُ یِمَن ہُنٛد محبت۔ چھا ٹھیٖک؟ یا یِتھَے کٔنۍ چھُ عبداللہ الفوزان بیٛاکھ اَکھ چیٖز وَنان، دَپان چھِ، یہِ آسہِ ہا سفر کَران یِہِنٛدِس علاقَس کُن، لیکِن بغیر أمِس آسہِ نہٕ ضروٗرتٕے کانٛہہ، یِتھَے کٔنۍ آسہِ یہِ گژھان، وَلہٕ سا بہٕ ہسا گژھٕ تام تُکنُے۔ چھا ٹھیٖک؟ یہِ چیٖز تہِ۔ یا یِتھَے کٔنی یہِ آسہِ وَنان کہِ الاستغفار لهم، یہِ آسہِ تِہِنٛدِ خٲطرٕ کیٛاہ کَران؟ استغفار کَران۔ چھا ٹھیٖک؟ سُہ آسہِ کٲفِر، سُہ آسَکھ زولمُت، یہِ آسہِ کَران RIP یا رِپ، ریسٹ اِن پیٖس تھاوان سُہ۔ تُہۍ وٕچھِو، اَسہِ کَمَن کَمَن چیٖزَن ہُنٛد چھُ خیال تھاوُن، اور اَسہِ چھَنہٕ بِلکُل تہِ یِمَن چیٖزَن ہُنٛد یہِ، مطلب، اللہ تعالیٰ کٔرِنۍ رحم۔ ہاں، یِم چھِ کینٛہہ چیٖز عبداللہ الفوزان، یِم چھِ بلکہِ 11، 12، 13 أنۍمٕتۍ۔ فی الحال تھٲیِو تُہۍ ییٖتۍ یاد، ییٖتیٛاہ چھِ کٲفی، یِمو سۭتۍ اَسہِ فِکرِ تَران چھِ کیٛاہ، أمِس ہسا چھِ کُفارَن ہُنٛد محبت۔ یہِ آسہِ ناو تھاوان، یِمَن آسَن یِم ناو آسان، یہِ تہِ آسہِ تِمَے ناو تھاوان، أمِس آسَن تِم ناو خۄش گژھان۔ چھا ٹھیٖک؟ اور یِہِنٛدۍ فیسٹِوَل، تِمَن آسہِ مُبارک بٲدی کَران، پَتہٕ آسہِ سٹیٹَس تھاوان، وٹس ایپ سٹیٹَس تہِ۔ گوٚو، اَتھ منٛز چھُ اِنسانَس کیٛاہ تھاوُن؟ واریاہ زیادٕ خیال تھاوُن۔ سلف ٲسۍ نہٕ عام مدد تہِ کُفارَن کَران کِہیٖنۍ، عام مدد حظ، عام مدد۔ آ، لیکِن ہمسایہِ آسہِ کانٛہہ، سُہ وٕچھو نا أسۍ، تِم چھِ برابر تِم حقوٗق دِنۍ، یِم اَسہِ اِسلامَن ہیٚچھنٲومٕتۍ چھِ۔ لیکِن یِمَن چیٖزَن منٛز پَزِ اِنسانَس واریاہ خیال تھاوُن۔ بلکہِ اسلافَن منٛز چھُ یہِ چیٖز تہِ آمُت کہِ تِم ٲسۍ وَنان، یِم ذِمی چھِنہ آسان، ذِمی یِم آسان ٲسۍ، یِم اِسلٲمی حکوٗمتَس منٛز پَتہٕ ٹیکس ٲسۍ دِوان، تِم ٲسۍ وَنان، أسۍ وٕچھو نہٕ یِہِنٛدِس بٕتھِس کُن تہِ کِہیٖنۍ۔ یِم زَن اللہ تعالیٰ سٕنٛدۍ دُشمَن آسان، رسول اللہ صلی اللہ علیہ وسلم دُشمَن آسان، أسۍ وٕچھو نہٕ یِہِنٛدِس بٕتھِس کُن تہِ کِہیٖنۍ۔ بہرحال، اَسہِ پَزِ تَمہِ پَتہٕ تہِ یاد تھاوُن یہِ چیٖز کہِ رسول اللہ سٕنٛدۍ اخلاق کیٛاہ ٲسۍ۔ چھا ٹھیٖک؟ تُہۍ وٕچھِو کہِ رسول اللہ سٕنٛدِ دورَس اندر ٲسۍ کُفار موجوٗد، لیکِن تِہِنٛدۍ معاملات کیٛاہ ٲسۍ تِمَن سۭتۍ؟ سُہ چھُ الگ اَکھ چیٖز یُس بہٕ وٕنیُک تام چھُس پَران، لیکِن ہمساے آسہِ بعض اوقات ٲسۍ، مول ہیٚکہِ بعض اوقات ٲسِتھ، أسۍ چھِنہ وٕچھان صحابَن اندر مول اوس آسان بعض، بلکہِ اہلِ علمو چھُ یہِ چیٖز تہِ کوٚرمُت بیان کہِ کٲفرَس قۄربان ماز دیُن۔ کٲفِر اگر کانٛہہ نفر آسہِ، تٔمِس قۄربان ماز دیُن۔ گوٚو، اَتھ منٛز چھُ واریاہ زیادٕ اِنسانَس کیٛاہ تھاوُن؟ خیال تھاوُن۔ بلکہِ ابن تیمیہ رحمتہ اللہ علیہ چھِ کَران بیان، دَپان چھِ کہِ، ہاں، ابن تیمیہ رحمتہ اللہ علیہ چھِ کَران بیان، دَپان چھِ، موالات اعتبار ہسا چھِ اِنسان اندر ترٛےٚ قٕسم۔ موالات اعتبار چھِ اِنسان اندر کیٛاہ؟ ترٛےٚ قٕسم۔ اَکھ قٕسم گوٚو سُہ کہِ یِمن سۭتۍ پوٗرٕ نفرت چھِ کَرٕنۍ۔ چھا ٹھیٖک؟ یِمن سۭتۍ کیٛاہ؟ پوٗرٕ نفرت چھِ کَرٕنۍ۔ تِم کَم چھِ؟ تِم چھِ کُفار۔ چھا ٹھیٖک؟ تِم کَم چھِ؟ تِم چھِ کُفار۔ اور دوٚیِم چھِ ابن تیمیہ رحمتہ اللہ علیہ کران بیان کہِ یِمن سۭتۍ محبت چھُ کَرُن۔ تِم گوٚو رسول اللہ صلی اللہ علیہ وسلم، یِم زَن پیغمبر ٲسۍ، بیٚیہِ یِم صحابہ چھِ، بیٚیہِ یِم موحد مومنیٖن چھِ۔ ترٛیٚیِم چھُ کران ابن تیمیہ بیان کہِ ییٚمہِ سۭتۍ ہسا یِیہِ نفرت تہِ کرنہٕ، محبت تہِ کرنہٕ۔ سُہ گوٚو سُہ یُس اِنسان، ییٚمِس یوٗتاہ، کیٛاہ چھِ اَتھ وَنان، توحیٖد آسہِ، یا ییٚمِس ییٖتیٛاہ گۄناہ آسَن، تَمے آیہِ تہِ بَنہِ تٔمِس سۭتۍ محبت تہِ، نفرت تہِ کرنہٕ۔ ٹھیٖک چھُنہ؟ یہِ چھُ موالاتَس مُتعلِق ابن تیمیہ رحمتہ اللہ علیہ لیکھان۔ ییٚتٮ۪ن سَمجھو وۄنۍ تُہۍ بیٛاکھ اَکھ چیٖز، یُس موالاتَس مُتعلِق مُختصر پوٚر اَسہِ، واریاہ مُختصر، نَتہٕ چھُ اہلِ علمو واریاہ تفصیٖل لیٖچھمٕژ موالاتَس مُتعلِق۔ ییٚتٮ۪ن یُس تۄہہِ یاد چھُو نا تھاوُن، سُہ گوٚو یہِ چیٖز کہِ موالات توٚر اَسہِ فِکرِ دِلی محبت۔ موالات کیٛاہ گوٚو؟ دِلی محبت۔ بیٛاکھ چھُ معاملات۔ موالات تہٕ معاملات چھِ الگ الگ زٕ چیٖز۔ موالات چھِنہٕ بِلکُل تہِ جٲیِز کِہیٖنۍ، لیکِن معاملات چھِ جٲیِز۔ موالات چھُنہٕ کُفارن سۭتۍ بالکل تہِ جٲیز کِہیٖنۍ، مُشرِکیٖنن سۭتۍ بالکل تہِ جٲیز کِہیٖنۍ، لیکن معاملات چھُ جٲیز۔ یہِ تھٲیِو یہِ تہِ چیٖز تُہۍ یاد۔ چھا ٹھیٖک؟ معاملہ، مثلاً ہمساے چھُ کانٛہہ کٲفِر، چھا ٹھیٖک؟ یا مُشرِک چھُ۔ یِتھَے کٔنی فیملی ممبر ہیٚکہِ کانٛہہ ٲسِتھ، والد صٲب ہیٚکہِ ٲسِتھ کٲنٛسہِ ہُنٛد، بوے ہیٚکہِ کٲنٛسہِ ہُنٛد ٲسِتھ، موج ہیٚکہِ ٲسِتھ کٲنٛسہِ، تٔمِس سۭتۍ چھِ معاملات واریاہ اَصٕل پٲٹھۍ کَرٕنۍ۔ لیکن موالاتَن منٛز چھُ کیٛاہ چھُ؟ موالاتَن منٛز چھُ حساس روزُن۔ یِتھَے کٔنی بعض اوقات چھِ کینٛہہ رِشتہٕ چھِ تِم آسان، یِمَن سۭتۍ فطری محبت چھِ آسان۔ مثلاً مول موج چھُ، چھا ٹھیٖک؟ تِمن سۭتۍ چھُ آسان، خاندارٮ۪ن چھُ، شُرۍ چھِ، چھا، تِمن سۭتۍ چھُ دِلی محبت آسان۔ تَتٮ۪ن ہیٚکہِ نہٕ اکھ اِنسان تِم سُہ چیٖز کنٹرول تِتھ کٔنۍ کٔرِتھ کِہیٖنۍ تیوٗتاہ۔ بہرحال، اَتھ منٛز چھُ، تُہۍ ہیٚکِو یہِ پانہٕ تہِ وٕچھِتھ، اَتھ دیٖزیو نظر اِنشاء اللہ۔ اہلِ علمو چھُ اَتھ پٮ۪ٹھ واریاہ تفصیٖل تہِ لیٚچھمٕژ موالاتَس پٮ۪ٹھ۔ سٲری چیٖز ہیٚکہٕ نہٕ بہٕ ییٚتٮ۪ن بیان کٔرِتھ کینٛہہ، تِکیٛازِ اَتھ منٛز چھُ تھوڑا بہت حساس تہِ پٮ۪وان روزُن اِنسانَس۔ بہرحال، یوٗتاہ چیٖز مےٚ تۄہہِ پَرنٲومو موالاتَس مُتعلِق، اِنشاء اللہ تۄہہِ آسِوٕ واریاہ اَصٕل پٲٹھۍ سَمٕجھ آمُت وۄنۍ۔ دِلی محبت، دِلَس اَندَر محبت تھاوُن، کَمَن ہُنٛد چھُ تھاوُن۔ اور معاملات تھٲیِو تُہۍ یاد، معاملات چھِ جٲیز۔ أڑۍ چھِ کَران موالات تہٕ معاملات کیٛاہ اَنان، یہِ چھُ الگ الگ چیٖز۔ معاملات چھِ الگ اَکھ چیٖز، موالات چھِ الگ اَکھ چیٖز۔ تُہۍ وٕچھِو صحابَن اَندَر، رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ پانہٕ کارٕبار کَران یِمَن سۭتۍ، کُفارَن سۭتۍ۔ چھا ٹھیٖک؟ بِزنِس کَران۔ لیکن موالات چھِ الگ اَکھ چیٖز، معاملات چھِ الگ اَکھ چیٖز۔ مُدارات ؤنۍتو تُہۍ، معاملات ؤنۍتو تُہۍ۔ ٹھیٖک چھا؟ یہِ چیٖز چھُ یاد تھاوُن۔ بلکہِ یہِ پٔرۍزیو وۄنۍ تُہۍ اِنشاء اللہ۔ قۄربان مازَس مُتعلِق تہِ پٔرۍزیو تُہۍ آز۔ آز چھُنہ آسان سورُے۔ قۄربان مازَس مُتعلِق پٔرۍزیو کہِ اہلِ علم کیٛاہ چھِ وَنان قۄربان مازَس مُتعلِق، یہِ کَمَن کَمَن پَزِ دیُن تہِ، کِتھ کٔنۍ کِتھ کٔنۍ پَزِ کُفارَن، ہٮ۪کو أسۍ قۄربان ماز دِتھ کِنہٕ نہ؟ تِکیٛازِ عیٖد ٲس نہ اوترَے۔ وٕچھ حظ وۄنۍ، اَمہِ پَتہٕ چھُ محمد بن عبدالوہاب رحمتہ اللہ علیہ کران دٔلیٖل اَمِچ ذِکِر۔ وٕچھِو حظ دٔلیٖل کیٛاہ چھُ۔ لا تجد، تُہۍ لٔبِو نہٕ، قوما، کانٛہہ قوما، یؤمنون، یِم ایمان آسن تھاوان، باللہ، اللہ تعالیٰ ہس پٮ۪ٹھ، والیوم الآخر، بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ تُہۍ لٔبِو نہٕ سُہ قوم یِم ایمان آسن تھاوان اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ۔ یوادون من حاد اللہ، تِم آسن محبت تھاوان تٔمِس سۭتۍ یِم زن اللہ تعالیٰ سٕنٛدۍ دُشمن آسن، ورسولہ، بیٚیہِ رسول علیہ السلام سٕنٛدۍ دُشمن آسن۔ ولو کانوا آباءہم، چاہے تِم تِہنٛدۍ آبا و اجداد ٲسِن، مٲلۍ ٲسِن، او ابناءہم، چاہے تِم تِہنٛدۍ اولاد ٲسِن، نیٚچوۍ ٲسِن، او اخوانہم، چاہے تِم تِہنٛدۍ بٲے ٲسِن، او عشیرتہم، چاہے تِم تِہنٛدۍ خاندان وٲلۍ ٲسِن، رشتہٕ دار ٲسِن۔ اولئک، یِمے چھِ تِم، کتب فی قلوبہم، یِہنٛدِ، یعنی کہِ لیکھنہٕ آو یا أسۍ وَنو کٲشِر پٲٹھۍ کھننہٕ آو، فی قلوبہم، تِہنٛدٮ۪ن دِلن اندر، الایمان، ایمان۔ و ایدہم، بیٚیہِ آیہِ تایید کرنہٕ، مدد کرنہٕ، بروح، کَمہِ سۭتۍ؟ روح کہِ، روح مُراد وحی کہِ ذٔریعہٕ۔ منہم، تِمن آیہِ مدد کرنہٕ کَمہِ کہِ وجہ سۭتۍ؟ وحی کہِ ذٔریعہٕ۔ و یدخلہم، اور تِم ہسا یِن دٲخل کرنہٕ، تِم ہسا گژھن دٲخل جنات، باغس اندر، تجری، بہان آسن، من تحتہا الانہار، تتھ بۄنہٕ کِنۍ کیٛاہ آسن؟ نہرٕ بہان۔ خالدین فیہا، تِم ہسا روزن ہمیشہِ تتھ اندر۔ رضی اللہ عنہم، اللہ تعالیٰ گوٚو تِمن سارنٕے نِش رٲضۍ۔ ورضوا عنہ، اور تِم سٲری تہِ کیٛاہ گٔے؟ اللہ تعالیٰ سٕنٛدۍ رٲضۍ۔ اولئک حزب اللہ، یِمے ہسا چھِ تِم یِم زن اللہ تعالیٰ سٕنٛز جماعت چھِ۔ الا، خبردار، بوٗزِو سا، ان حزب اللہ، بے شک اللہ تعالیٰ سٕنٛز جماعت، ہم المفلحون، تِمے کیٛاہ گژھن؟ تِمے گژھن کامیاب، تِمے چھِ فلاح پانے والے وہی ہے۔ اتٮ۪ن چھِ پتہٕ لیکھان یہِ مجادلہ۔ چھا ٹھیٖک؟ یہِ زِ امام قرطبی چھُ ونان مجادلہ تہِ ہٮ۪کو پٔرِتھ، مجادلہ تہِ ہٮ۪کو پٔرِتھ۔ دالس پٮ۪ٹھ ہیٚکِو تُہۍ فتح تہِ تھٲیِتھ، دالس پٮ۪ٹھ ہیٚکِو تُہۍ کسرہ تہِ تھٲیِتھ۔ امام قرطبی رحمتہ اللہ علیہ چھُ یہِ چیٖز کران ذِکر۔ ٹھیٖک چھُنہ؟ یہِ اوس ییٚتٮ۪ن موالاتس مُتعلق مختصر اور واریاہ کوٗشِش کٔر مےٚ تھوڑا بہت وننٕچ، تفصیٖل کرنٕچ بیان، لیکن بہرحال یوٗتاہ مےٚ ہیوٚک وۄنۍ کٔرِتھ، تیوٗتاہ ووٚن مےٚ، تھوڑا بہت کوٚرُم انصاف انشاءاللہ۔ چھا ٹھیٖک؟ وۄنۍ وٕچھو أسۍ برونٛٹھ کُن ٲخری چیٖز، باقٕے وٕچھو أسۍ پَتہٕ انشاءاللہ بیٚکِس درسَس منٛز۔ وٕچھو أسۍ اَمہِ پَتہٕ بیٛاکھ چیٖز کیٛاہ چھُ محمد بن عبدالوہاب رحمتہ اللہ علیہ کران بیان۔ اعلم، ژٕ زان سا، ارشدک اللہ، اللہ تعالیٰ دِنہِ کَرنَے ژےٚ رہنمٲیی، لطاعتہ، اللہ تعالیٰ کَرنَے ژےٚ پننِس اطاعتس کُن رہنمٲیی۔ ان الحنیفیۃ، بے شک حنیفیہ، ملۃ ابراہیم، یہِ چھُ ابراہیم علیہ الصلوۃ والسلام سٕنٛز ملت۔ اچھا، پتہٕ چھِ یہِ حنیفیہ ڈِفاین کران۔ أن تعبد الله، حنیفیہ کیٛاہ گٔے؟ کہِ ژٕ کَرَکھ اللہ تعالیٰ سٕنٛز عبادت، وحدہ، تٔمِس کُن زٲنِتھ، مخلصا له الدین، تٔمۍ سٕنٛدِ خٲطرٕ دیٖن خالص بنٲیِتھ۔ وبذلك، اور اَمہِ کُے، أمر الله، اللہ تعالیٰ ہن دیُت حُکُم، جميع الناس، تمام لُکن۔ ناس نِش چھُ اَتٮ۪ن مُراد جِن تہِ، ناس نِش چھُ مُراد اَتٮ۪ن اِنسان تہِ۔ وخلقهم، اور تِم کٔرِن سٲری پٲدٕ، جِن تہِ اِنسان، لها، اَمے خٲطرٕ۔ کَمہِ خٲطرٕ؟ تاکہِ تِم کَرَن کیٛاہ؟ سٲری کَرَن عبادت اللہ تعالیٰ ہَس کُن زٲنِتھ۔ كما قال تعالى، یِتھ کٔنۍ زَن اللہ سبحانہ و تعالیٰ بیان چھُ کَران، کیٛاہ؟ وما خلقت الجن والانس، مےٚ ہسا کٔرۍ نہٕ پٲدٕ جِن تہِ اِنسان، إلا، سوائے اَمہِ خٲطرٕ کٔرِم پٲدٕ، کیٛاہ؟ ليعبدون، تاکہِ تِم کَرَن میٛٲنی یوت عبادت، تاکہِ تِم کَرَن میٛٲنی یوت عبادت۔ ومعنى يعبدون، اور عبادتُک معنی یُس زَن چھُ يوحدون، يوحدون، چھا ٹھیٖک؟ یعنی کہِ تِم کَرَن، یوحدونَس کیٛاہ چھِ تفسیٖر گژھان، أمۍ کِتھ کٔنۍ کوٚر اَتہِ تفسیٖر، یہِ وٕچھو أسۍ اِنشاء اللہ وٕنی۔ کُن زٲنِتھ، ہاں؟ یعنی کہِ تِم کَرَن توحیٖد اختیار، میٛٲنی توحیٖد کَرَن اختیار۔ یہِ چھِ ییٚتٮ۪ن عبارت، وۄنۍ کَرو أسۍ اِنشاء اللہ، وۄنۍ کَرو کوٗشِش یہِ پَرنٕچ۔ ہُشارٕے چھُو؟ ہُشارٕے چھُو حظ کِنہٕ نِندرٕ کھٔژ؟ مَزٕ، مَزٕ۔ مَزٕ چھا؟ آ، آ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ اچھا، ٹھیٖک۔ اچھا، اعلم، ژٕ زان سا، أرشدك الله، اللہ تعالیٰ کَرِ ژےٚ رہنمٲیی، لطاعته، پننِس اطاعتس کُن۔ أن الحنيفية، بے شک حنیفیہ یُس زن چھِ، ملة إبراهيم، سۄ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز ملت۔ یہِ سمجھو أسۍ وٕنی، ملت کیٛاہ گوٚو، حنیفیہ کیٛاہ گوٚو، یہِ پرو وٕنی أسۍ تفصیٖل سان۔ اچھا، وۄنۍ چھُ تھوڑا ڈِفاین کران ییٚتٮ۪ن محمد بن عبدالوہاب رحمۃ اللہ علیہ کیٛاہ؟ سُہ چھُ وَنان، أن تعبد الله، ژٕ کَرَکھ اللہ تعالیٰ سٕنٛز عبادت، وحدہ، تٔمِس کُن زٲنِتھ، مخلصا له الدين، اس کے لیے دین کو خالص بناتے ہوئے۔ اچھا، ٹھیک۔ وبذلك، اور اسی کا، أمر الله، اللہ نے حکم دیا ہے، جميع الناس، تمام لوگوں کو۔ ناس نِش چھُ مُراد جِن تہِ، ناس نِش چھُ مُراد اِنسان تہِ۔ وخلقهم، اور ان سب کو پیدا کیا، لها، اسی کے لیے۔ کس کے لیے؟ یعنی کہ اللہ تعالیٰ کی عبادت کرے، توحیٖد اختیار کٔرِتھ، ہاں، اس کو کُن زٲنِتھ، تِم دیٖن خالص تٕہٕنٛدِ خٲطرٕ کٔرِتھ۔ كما قال تعالى، یِتھ کٔنۍ زَن اللہ سبحانہ و تعالیٰ کران بیان چھُ، وما خلقت الجن والانس إلا ليعبدون، مےٚ ہسا کوٚر نہٕ جِن تہِ اِنسان پٲدٕ سوائے کَمہِ خٲطرٕ؟ تاکہِ تِم کَرَن میٛٲنی یٲژ عبادت۔ ومعنى يعبدون، اور عبادتُک معنی کیٛاہ چھُ؟ يوحدون۔ چھا ٹھیٖک؟ يوحدون، یعنی کہ میٛٲنی یٲژ عبادت کَرَکھ تِم۔ مجھے، یوحدونَس کیٛاہ چھُ ترجمہٕ، یہِ پَرو أسۍ وٕنی۔ بہرحال، وٕچھ حظ وۄنۍ، اَتٮ۪ن چھِ وۄنۍ یَتھ عبارتہِ منٛز چھِ کینٛہہ کینٛہہ الفاظ آمٕتۍ، تِم وٕچھو أسۍ، تِم کیٛاہ کیٛاہ چھِ۔ گۄڈٕنٮ۪تھ چھُ آمُت اطاعت۔ اطاعت کَتھ چھِ أسۍ وَنان؟ چھا ٹھیٖک؟ الطاعة چھُنہ اَتٮ۪ن آمُت لفظ؟ یہِ وٕچھو أسۍ، یہِ کَتھ چھِ أسۍ وَنان۔ اطاعت چھِ أسۍ وَنان، الطاعة، اَتھ چھِ أسۍ وَنان الطاعة، الطاعة، اَتھ چھِ أسۍ وَنان، اطاعت کَتھ چھِ أسۍ وَنان؟ موافقت الشرع۔ شریعتٕچ موافقت کَرٕنۍ، شریعتٕچ، ہاں، فعلاً أو ترکاً۔ شریعتٕچ موافقت کَرٕنۍ، فعلاً أو ترکاً۔ فعلاً مطلب گوٚو، ییٚتٮ۪ن ییٚتٮ۪ن حُکُم چھُنہ آمُت کُنہِ تہِ چیٖزُک، تَتھ پٮ۪ٹھ کَرٕنۍ عمل، سُہ حُکُم بجا اَنُن۔ اور ییٚتٮ۪ن ییٚتٮ۪ن شریعت وَنان چھِ سُہ چیٖز ترک کَرُن، سُہ چیٖز ترک کَرُن۔ سُہ چھا ٹھیٖک؟ یہِ شریعت ییٚتٮ۪ن ییٚمہِ چیٖزُک تہِ حُکُم چھِ دِوان، یہِ کٔرِو سا ترک، سُہ چیٖز کیٛاہ کَرُن؟ ترک۔ تَتھ چھِ أسۍ وَنان اطاعت۔ گوٚو، اطاعت گٔے موافقت الشرع، شریعتٕچ موافقت کَرٕنۍ، فعلاً أو ترکاً۔ فعل اعتبار، فعل مطلب ییٚمہِ چیٖزُک حُکُم چھُ آمُت دِنہٕ، سُہ چیٖز کَرُن، ییٚمہِ چیٖز نِش ترک چھُ آمُت وَننہٕ، ییٚمہِ چیٖز نِش روٗزِو دوٗر، یہِ چیٖز کٔرِو ترک، تَتٮ۪ن کیٛاہ کَرُن؟ تَتھ چیٖز نِش ترک کَرُن۔ ٹھیٖک چھا؟ سُہ چیٖز کیٛاہ کَرُن؟ سُہ چیٖز چھُ ترک کَرُن۔ اَتھ چھِ أسۍ وَنان کیٛاہ؟ اَتھ چھِ أسۍ وَنان، اَتھ چھِ أسۍ وَنان اطاعت، ہاں؟ یہِ چیٖز تھاوُن یاد۔ گوٚو، اعلم أرشدك الله لطاعته، اطاعتُک مطلب گوٚو، أن الحنيفية، وۄنۍ چھُ دوٚیِم لفظ حنیفیہ کتھ چھِس ونان؟ اطاعت توٚر اَسہِ فکرِ، اطاعت چھِس ونان موافقت الشرع، شریعتٕچ موافقت کرٕنۍ فعلاً او ترکاً۔ تتھ منٛز، یتھ منٛز ییٚتٮ۪ن شریعتن ووٚن یہِ چیٖز کٔرِو سا، سُہ چیٖز کرُن، ییٚتٮ۪ن شریعت ونان چھُ یہِ چیٖز کٔرِو ترک، تتٮ۪ن سُہ ترک کرُن، یُس یِمن چیٖزن پٮ۪ٹھ تتھ ونو أسۍ، یہِ چھُ اطاعت کران۔ وٕچھِو حظ بُزرگو امہِ پتہٕ۔ وۄنۍ چھِ مسلہٕ ییٚتٮ۪ن حنیفیہ کتھ چھِ أسۍ ونان، چھا ٹھیٖک؟ حنیفیہ، یہِ چھُ درٛامُت، یہِ چھُ اصل، یِمو عربی پوٚرمُت آسہِ، یہِ چھُ حنف يحنف، حنف يحنف، سمع يسمعُک معنی تھاوان، چھا ٹھیٖک؟ سمع يسمع باب منٛز چھُ یہِ درٛامُت بالکل۔ حنیف حظ عربی زبانہِ منٛز چھِ ونان اصل، حنیف عربی زبانہِ منٛز، عرب ٲسۍ ونان حنیف تٔمِس، ییٚمِس کیٛاہ؟ ییٚمِس کھۄر تھوڑا ۂلۍ آسان نا أنٛدرِمہِ سایڈٕ۔ عرب ٲسۍ حنیف ونان تٔمِس، ییٚمِس کھۄر ۂلۍ ٲسۍ نا آسان أنٛدرِم سایڈٕ، تٔمِس ٲسۍ تِم حنیف ونان۔ بہرحال، ییٚتٮ۪ن چھُنہٕ سُہ مطلب کینٛہہ، ییٚتٮ۪ن کیٛاہ چھُ مطلب، سُہ وَنو أسۍ وٕنی۔ حنیفُک مطلب چھُ مٲیِل اصل، ہاں، یہِ وَنہٕ بہٕ وٕنی۔ وٕچھِو، عربی زبانہِ منٛز چھُ فعل اکھ حظ یِوان، سُہ گوٚو مال۔ یِمو عربی آسہِ پوٚرمُت، تِم تھاوَن یاد۔ یِمو نہٕ پوٚرمُت چھُ کِہیٖنۍ، کٕہٕنۍ تہِ مسلہٕ چھُنہٕ۔ مال چھُ فعل ماضی، پاسٹ ؤرب، يميل چھُ، کیٛاہ چھِ اَتھ وَنان، فعل مضارع، پریزنٹ تہِ، فیوٗچر ؤرب یَتھ وَنو أسۍ انگریزی پٲٹھۍ۔ مال يميل۔ اگر مال يميل پتہٕ، یہِ چھُنہ فعل، اگر اَمہِ پتہٕ إلى حرف جر آو، یہِ سمجھِو، یہِ چیٖز سمجھِو اَصٕل پٲٹھۍ۔ مال يميل پتہٕ اگر إلى حرف جر آو نا، اَمیُک مطلب گوٚو اٹریکٹ، کسی کی طرف مائل ہونا، کٲنٛسہِ کُن مٲیِل گژھُن۔ مال يميل پتہٕ اگر إلى حرف جر آو نا، اَمیُک مطلب گوٚو تَتھ عبارتہِ منٛز چھُ آسان، تَتھ یُس زَن سُہ کانٹیکسٹ آسہِ، تَتٮ۪ن چھُ آسان مال يميلُک مطلب کیٛاہ گژھُن؟ اٹریکٹ گژھُن کٲنٛسہِ کُن۔ چھا ٹھیٖک؟ اگر مال يميل پتہٕ عن آو، عن، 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 یہِ تھٲیِو یاد، عن، اس کا مطلب ہے دور ہونا، بے راغب گژھُن۔ گوٚو مال يميلُک چھُ، اَتھ چھُ ترجمہٕ چینج گژھان۔ کر؟ جب اس کے بعد حرف جر چینج ہوگا نا، اس کے بعد حرف جر مختلف آئیں گے تو اس کا معنی بھی تبدیل ہوگا۔ فی الحال آپ یہ یاد رکھیں کہ مال يميل کے بعد إلى اگر حرف جر آیا، اس کا مطلب ہوتا ہے اٹریکٹ گژھُن کُن، مٲیِل گژھُن۔ مال يميل پتہٕ اگر عن حرف جر آو، اَمیُک مطلب کیٛاہ گوٚو؟ دوٗر گژھُن، بے راغب گژھُن۔ یہِ تھٲیِو تُہۍ یہِ چیٖز یاد۔ اچھا، وۄنۍ سمجھو أسۍ حنیفیہ کَتھ چھِ أسۍ وَنان۔ حنیفیٕچ عام ڈیفینیشن، یُس اَمِچ عام تعریٖف چھِ، سُہ گوٚو الاقبال۔ حنیفیہ کَتھ چھِ أسۍ وَنان؟ الاقبال على الله تعالى الاقبال على الله تعالى بالتوحيد، بالتوحيد والميل عما سواه، عما سواه۔ عما سواه بھی لکھ سکتے ہو، یا آپ اس کے بدلے یہ بھی لکھ سکتے ہو، تُہۍ ہیٚکِو لیکھِتھ اَمہِ بدلہٕ عن كل ما سواه، دونوں لکھ سکتے ہو، عن كل ما سواه۔ چاہے عما سواه لکھتے ہو یا عن كل ما سواه، دونوں صحیح ہے۔ وۄنۍ سمجھاو بہٕ اَمیُک ترجمہٕ کیٛاہ گوٚو۔ الاقبال على الله تعالى بالتوحيد۔ ٹھیٖک؟ اللہ تعالیٰ کی طرف متوجہ ہونا توحید کے ساتھ۔ الاقبال متوجہ ہونا على الله تعالى بالتوحيد، متوجہ ہونا، ٹھیٖک چھا؟ اللہ کی طرف متوجہ ہونا توحید کے ساتھ، اللہ کی طرف متوجہ ہونا توحید کے ساتھ، بالتوحید، توحید کے ساتھ۔ والميل، اور دور رہنا، دور ہونا، بے راغب ہونا، عما سواه، جو کچھ اس کے سوا ہے، یعنی کہ یَتھ أسۍ وَنان چھِ معبود باطلہ، ان سب سے کیا ہونا؟ بے راغب ہونا، دوٗر گژھُن تَمہِ نِش۔ یہِ ڈیفینیشن چھُ غالباً ابن القیم کران بیان۔ ہاں، ابن القیمٕے چھُ کران بیان۔ گوٚو شرک سے دور ہونا، شرک سے دور ہونا، اور اللہ تعالیٰ کے قریب ہونا توحید کے ساتھ، اَتھ کیٛاہ چھِ أسۍ وَنان؟ اَتھ چھِ أسۍ وَنان حنیفیہ۔ یہِ چھِ حنیفیٕچ عام ڈیفینیشن۔ الاقبال علی اللہ تعالیٰ، اللہ کی طرف متوجہ ہونا توحید کے ساتھ، والمیل عما سوا، اور دور ہونا، بے راغب ہونا جو کچھ اس کے سوا ہے، یا ہر وہ چیز جو اس کے سوا ہے، اس کے ساتھ کیا، بے راغب ہونا۔ یہِ چھُ ییٚتٮ۪ن یہِ چیٖز یاد تھاوُن۔ اچھا، طاعت تہٕ پوٚر اَسہِ، اطاعت کَتھ چھِ أسۍ وَنان؟ اور حنیفیہ تہِ سَمٕجھ اَسہِ فی الحال، حنیفیہ کیٛاہ چھُ اَتھ یہِ وَنان مختصرا۔ حنیفیٕچ خاص ڈیفینیشن چھِ اَتٮ۪ن کران بیان محمد بن عبد الوہاب رحمۃ اللہ علیہ، دَپان چھِ، ان تعبد اللہ، کہِ ژٕ کَرَکھ اللہ تعالیٰ سٕنٛز عبادت، وحدہ، ژٕ کُن زٲنِتھ، مخلصا لہ الدین، اس کے لیے کیا؟ دین کو خالص کرتے ہوئے۔ ٹھیٖک چھا؟ یُس یہِ ملت چھُ نا آمُت، ان الحنیفیۃ ملۃ ابراہیم، ملت جو ہے نا وہاں پہ، ملت کا مطلب ہے دین، یعنی کہ بے شک حنیفیہ یُس زن چھُ، یُس ابراہیم علیہ السلام سُنٛد دیٖن چھُ، سُہ کیٛاہ چھُ؟ ان تعبد اللہ، ژٕ کرکھ اللہ تعالیٰ سٕنٛز عبادت، وحدہ، سُہ کُن زٲنِتھ، مخلصا لہ الدین، تٔمۍ سٕنٛدِ خٲطرٕ دیٖن کیٛاہ کٔرِتھ؟ خالص کٔرِتھ۔ یہِ چھُ ییٚتٮ۪ن یاد تھاوُن۔ گوٚو ملت چھِ وَنان دیٖن، حنیفیہ کَتھ چھِ أسۍ وَنان؟ تَمِچ ڈیفینیشن وٕچھ أسۍ، ابن القیم کیٛاہ چھِ وَنان؟ الاقبال علی اللہ تعالیٰ بالتوحید والمیل عما سوا، یا عن کل ما سوا۔ یہِ تہِ ہیٚکِو تُہۍ یہِ ڈیفینیشن یاد تھٲیِتھ۔ یہِ چھُ یاد تھاوُن۔ صُبحن لَگیو پَتہٕ قواعد الاربعہ یُتھُے پٔرِو یا کتاب التوحید پٔرِو، تَمہِ وِزِ یِیو پَتہٕ واریاہ زیادٕ فٲیدٕ، اس لیے وٕنکیٚن پٮ۪ٹھٕے کٔرِو کوٗشِش یہِ یاد تھاونٕچ انشاءاللہ۔ ملت تہِ پوٚر اَسہِ فِکرِ، ہاں؟ اچھا، ییٚتٮ۪ن چھُ تۄہہِ مےٚ بیٛاکھ اَکھ چیٖز وَنُن، سُہ گوٚو کہِ عبادتَس منٛز اخلاصُک مطلب کیٛاہ چھُ؟ اچھا، اخلاصٕکۍ درجہٕ چھُ پَے، اخلاصٕکۍ درجہٕ اَسہِ کِتھ کٔنۍ تَرِ فِکرِ کہِ أکِس اِنسانَس ہسا چھُ اخلاص؟ پانٛژھ چیٖز وَنہٕ تۄہہِ بہٕ آز۔ ہاں شیخ، تُہٕنٛز آواز چھِ برٛیک گژھان، بیٚیہِ ؤنِو۔ ملت ڈیفینیشن وَن حظ بیٚیہِ حظ، ملت۔ ملت گوٚو دیٖن۔ ملت نِش مُراد چھُ دیٖن۔ ملت ابراہیم آو نا اَتٮ۪ن، ملت چھُ مُراد اَتٮ۪ن دیٖن۔ ٹھیٖک چھا شیخ؟ شیخ، یُس تۄہہِ لیوٚکھوُ نا اَتَس یہِ، اَتَس لیوٚکھوُ نا حظ تۄہہِ الاقبال؟ ہاں۔ یہِ مےٚ چھُ پوٚرمُت شاید، المقبل علی اللہ بقلبہ وعملہ ونیتہ، معرض عما سوا۔ ماشاء اللہ۔ یہِ آسہِ مدارج السالکینس اندر حظ۔ آ، بِلکُل۔ سُہ کران بیان ابن القیم الجوزی۔ ابن القیم چھُ بیٚیِس أکِس کِتابہِ منٛز یِہے ڈیفینیشن کران بیان، یہِ چھُو تۄہہِ ہوم ؤرٕک، یہِ وٕچھزیو تُہۍ وۄنۍ پانے، بہٕ وَنہٕ نہٕ کِتابہِ ہُنٛد ناو کینٛہہ، یہِ وٕچھزیو تُہۍ وۄنۍ پانے، یہِ کَتٮ۪ن چھُ ابن القیم کران بیان، ٹھیٖک چھا؟ ٹھیٖک حظ، ٹھیٖک، جزاک اللہ خیر۔ ٹھیٖک چھُ، انشاءاللہ۔ ییٚتٮ۪ن چھُ یہِ چیٖز وۄنۍ یاد تھاوُن، ہا؟ ملت چھُ مُراد دیٖن۔ وۄنۍ چھِ ییٚتٮ۪ن اوسُس بہٕ اخلاصَس مُتعلِق کَتھ کَران، ہا؟ اخلاصٕکۍ درجہٕ چھِ تۄہہِ کٲنٛسہِ پَتہ، اخلاصٕکۍ درجہٕ کۭتیٛاہ چھِ؟ اَسہِ کِتھ کٔنۍ تَرِ فِکرِ؟ اگر کانٛہہ نفر عبادت چھُ کَران، اَسہِ کِتھ کٔنۍ تَرِ فِکرِ أمِس چھُ اَتھ عبادت؟ یا بہٕ چھُس کَران کانٛہہ عمل، بہٕ چھُس پَرناوان، فار ایٚگزامپٕل، یہِ چھُ اَکھ عمل اَکھ۔ مےٚ کِتھ کٔنۍ تَرِ فِکرِ پانَس کہِ مےٚ چھُ اَتھ منٛز اخلاص کِنہٕ نہ؟ تھٲیِو وۄنۍ یاد، بہرحال، یہِ زیٹھِ یِتھ کٔنۍ۔ ٹایم چھُنہٕ تیوٗتاہ کِہیٖنۍ، لٔگۍ 5 مِنٹ کم 11 بجے۔ لوٗکھ آسان شیٚنٛگمٕتۍ، ہا؟ أسۍ چھِ اصوٗل الثلاثہ پَران۔ وٕچھِو حظ وۄنۍ، اخلاصٕکۍ درجہٕ تھٲیِو تُہۍ پانٛژھ یاد۔ گۄڈٕنیُک یہِ چیٖز کہِ اَکھ اِنسان چھُ عمل کَران، یہِ چھُ یہِ سَمجِتھ عمل کَران، یہِ چھُ وَنان، یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم۔ یہِ ہسا چھُ اللہ تعالیٰ سُنٛد حُکُم اور بہٕ چھُس اَمہِ موٗجوٗب یہِ عمل کَران۔ گوٚو أمِس اگر یہِ اَمہِ نیتہٕ چھُنہ کَران، اَتھ منٛز چھُ اخلاص، اَتھ عملہِ منٛز چھُ اخلاص۔ دوٚیِم، اَکھ اِنسان چھُ عمل کَران یہِ زٲنِتھ کہِ یہِ عمل کرنہٕ سۭتۍ ہسا دی مےٚ اللہ تعالیٰ ثواب، یعنی کہِ کانٛہہ اِنسان چھُ عمل کران ثواب چہِ نیتہِ، مےٚ ہسا دی اللہ تعالیٰ اَمِچ کیٛاہ؟ ثواب۔ اَتھ منٛز تہِ چھُ اخلاص، یہِ تہِ چھُ اخلاص۔ ترٛیٚیِم گوٚو یہِ چیٖز کہِ یہِ آسہِ اَکھ اِنسان آسہِ عمل کران تاکہِ اللہ تعالیٰ گژھِ مےٚ رٲضۍ۔ اللہ تعالیٰ، یہِ چھُ کانٛہہ عمل کران، یہِ چھُ کانٛہہ تہِ عمل کران، عمل یَتھ وَنو أسۍ، چاہے پَتہٕ سُہ کانٛہہ تہِ عمل ٲسِن، یہِ چھُ یہِ عمل کران تاکہِ اللہ تعالیٰ گوٚژھ مےٚ رٲضۍ گژھُن، اَتھ منٛز تہِ چھُ اخلاص۔ یِتھَے کٔنی اَکھ اِنسان چھُ عمل کران تاکہِ اللہ تعالیٰ کَرِ مےٚ جنتَس منٛز دٲخِل۔ چھا ٹھیٖک؟ اللہ تعالیٰ کَرِ مےٚ کیٛاہ؟ جنتَس منٛز دٲخِل۔ اَتھ عملہِ منٛز تہِ چھُ اخلاص۔ چھا ٹھیٖک؟ یہِ چھُ یہِ چیٖز۔ ٲخری چیٖز تھٲیِو تُہۍ یاد، أکیٛاہ یہِ گوٚژھ آسُن اَسہِ۔ اَکھ اِنسان چھُ عمل کران تاکہِ اَکھ اِنسان کَرِ اللہ تعالیٰ سُنٛد دیٖدار۔ چھا ٹھیٖک؟ لیکن یہِ چیٖز چھِ اَسہِ واریاہ کَم یِوان لَبنہٕ۔ اَکھ اِنسان چھُ عمل کران اَمہِ موٗجوٗب تاکہِ بہٕ کَرٕ اللہ تعالیٰ سُنٛد دیٖدار۔ اَسہِ آسہِ گۄڈٕنیُک چیٖز تہِ آسہِ سانٮ۪ن عملن منٛز، أسۍ آسو وَنان، یہِ چھُ اللہ تعالیٰ ہن حُکُم کوٚرمُت۔ دوٚیِم چیٖز، أسۍ آسو کانٛہہ عمل کران ثوابٕچ نیت، اللہ تعالیٰ دی اَتھ ثواب۔ چھا ٹھیٖک؟ یہِ عمل۔ ترٛیٚیِم چیٖز، یہِ تہِ آسہِ پاسِبٕل سانٮ۪ن عملن منٛز کہِ اللہ تعالیٰ گژھِ اَمہِ عملہٕ سۭتۍ رٲضۍ۔ چھا ٹھیٖک؟ صدقہٕ کرو، زکوٰۃ دِمو، عبادت کرو۔ ژوٗرِم، أسۍ آسو وَنان یہِ عمل کران تاکہِ اللہ تعالیٰ کرِ اَسہِ جنتس منٛز دٲخِل۔ تَلہٕ حظ أسۍ ترٛاوون سٲری پننٮ۪ن عملن پٮ۪ٹھ نظر۔ کیٛاہ یہِ چھا کہِ اکھ اِنسان آسہِ، اَسہِ منٛز آسہِ کانٛہہ اِنسان عمل اَمہِ موٗجوٗب کران تاکہِ اللہ تعالیٰ کرِ مےٚ صُبحن، دی مےٚ پَنُن دیٖدار، اللہ تعالیٰ دی مےٚ صُبحن پَنُن دیٖدار۔ چھا ٹھیٖک؟ ییٚتٮ۪ن تھٲیزیو تُہۍ یہِ چیٖز یاد۔ بہرحال، یہِ اوسوُ تۄہہِ ایٚکسٹرا پویِنٛٹ اکھ ییٚتٮ۪ن، مُخلِصاً لہ الدین، یہِ پیوٚو مےٚ ییٚتٮ۪ن یہِ چیٖز یاد۔ وٕچھِو حظ وۄنۍ ییٚتٮ۪ن یُس وۄنۍ ٲخری چیٖز اَسہِ پَرُن چھُنہ، سُہ گوٚو یہِ چیٖز، یُس ییٚتٮ۪ن آو نا وَننہٕ، أن الحنيفية ملة إبراهيم، کہِ حنیفیہ یُس زَن چھُ، سُہ ہسا چھُ کیٛاہ؟ سُہ ہسا چھُ ابراہیم علیہ السلام سُنٛد دیٖن۔ یہِ کیٛازِ آو خاص ابراہیم علیہ الصلوۃ والسلامس کُن کرنہٕ؟ وُنیُک تام یِم تہِ پیغمبر ٲسۍ، تِمن تہِ اوس نا یِہے دیٖن، تِمن تہِ اوس نا حنیفیہ ٲسۍ نا تِمن تہِ، لیکن یہِ کیٛازِ آو ابراہیم علیہ الصلوۃ والسلام سۭتۍ کیٛازِ آو یہِ خاص کرنہٕ؟ باقٕے پیغمبر یِم زَن نوح علیہ السلام، عیسیٰ علیہ السلام، موسیٰ علیہ السلام، باقٕے یِم زَن تہِ ٲسۍ، تِمن کیٛازِ آو نہٕ، یہِ کیٛازِ آو اَتٮ۪ن ملتِ ابراہیم وَننہٕ؟ کیٛازِ؟ اَتھ کیٛاہ وجہ چھُ؟ اکھ وجہ چھُ یہِ، تِکیٛازِ قرآنَس منٛز چھُ یِتھَے کٔنی آمُت۔ چھا ٹھیٖک؟ اکھ وجہ چھُ یہِ، تِکیٛازِ قرآنَس منٛز چھُ یِہوٚے آمُت۔ دوٚیِم وجہ چھُ بیٛاکھ اکھ چیٖز یاد، سُہ گوٚو تِکیٛازِ ابراہیم علیہ الصلوۃ والسلامَس چھِ أسۍ وَنان ابو الانبیاء۔ ابراہیم علیہ الصلوۃ والسلامَس کیٛاہ چھِ أسۍ وَنان؟ ابو الانبیاء۔ چھا ٹھیٖک؟ تِکیٛازِ اَمہِ پَتہٕ یِم تہِ پیغمبر آے نا، تِم آے سٲری أہنٛزے ذُریت منٛز۔ اسماعیل علیہ الصلوۃ والسلام اوس یا اسحاق، مطلب اسحاق علیہ الصلوۃ والسلام ٲسۍ باقٕے، یعقوب اوس، اسرافیل یا باقٕے یِم تہِ ٲسۍ۔ اسماعیل علیہ السلام سٕنٛز ذُریت منٛز کُس آو؟ رسول اللہ صلی اللہ علیہ وسلم۔ تَوَے گوٚو پَتہٕ کَمَن؟ یہوٗدٮ۪ن گوٚو پَتہٕ حسد تَوَے۔ چھا ٹھیٖک؟ اور پیغمبرو منٛز چھِ زٕے پیغمبر تِم، یِم زَن یَتھ أسۍ وَنان چھِ مقامِ خل۔ چھا ٹھیٖک؟ یُس محبتُک اکھ بوٚڑ درجہٕ چھُ۔ یَتھ پٮ۪ٹھ زٕے پیغمبر، اکھ اوس ابراہیم علیہ الصلوۃ والسلام، بیٚیہِ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ ابن القیم چھُ محبتٕکۍ درجہٕ کران بیان۔ چھا ٹھیٖک؟ سُہ چھُ محبتٕکۍ 60 درجہٕ دَپان، محبت ہسا 60 درجہٕ۔ پَتہٕ چھُ سُہ غالباً 52 قٕسم کران بیان۔ ٹھیٖک چھا؟ اچھا، ابراہیم علیہ السلام اوس سُہ پیغمبر اکھ۔ وۄنۍ بیٛاکھ اکھ چیٖز تھٲیِو یاد، یہِ کیٛاہ دٔلیٖل چھِ؟ اَتٮ۪ن کیٛازِ آو ملتِ ابراہیمی، کیٛازِ آو؟ باقٕے کیٛازِ؟ تِکیٛازِ ابراہیم علیہ الصلوۃ والسلام چھُ سُہ پیغمبر، ییٚمِس یہوٗد تہِ ٲسۍ مانان، ییٚمِس نصارا تہِ ٲسۍ مانان، ییٚمِس مکٕکۍ مُشرِک تہِ ٲسۍ مانان۔ ٹھیٖک چھا؟ ابراہیم علیہ السلام اوس نہٕ کٲنٛسہِ تہِ اختلاف۔ تٔمِس ٲسۍ یہوٗد تہِ مانان، تٔمِس ٲسۍ نصارا تہِ مانان اور مکٕکۍ مُشرِک تہِ ٲسۍ تٔمِس مانان۔ بلکہِ ابراہیم علیہ السلام سُنٛد دیٖنہٕ منٛز ٲسۍ واریاہ کینٛہہ تِم چیٖز یِم زَن مکہٕ کٮ۪ن مُشرِکَن منٛز تہِ ٲسۍ۔ مان مہمان نوٲزی ٲسۍ تِم کران، چھا ٹھیٖک، صدقہٕ ٲسۍ کران تِم۔ تِم سٲری چیٖز کیٛاہ منٛز ٲسۍ؟ تِم ٲسۍ یِمَے ابراہیم علیہ السلام سُنٛد دیٖنہٕ منٛز۔ ٹھیٖک چھا؟ ٹھیٖک چھا حظ؟ اچھا، ییٚتٮ۪ن چھُ وۄنۍ ٲخری چیٖز اَسہِ پَرُن چھُنہ ییٚتٮ۪ن، سُہ گوٚو یہِ چیٖز کہِ ییٚتٮ۪ن چھُ محمد بن عبد الوہاب رحمۃ اللہ علیہ کران بیان، پَتہٕ چھُ وَنان، "وبذلك أمر الله جميع الناس"، اور اَمہِ کُے حُکُم ہسا دیُت، اَمے خٲطرٕ ہسا اللہ تعالیٰ ہن ہسا دیُت تمام لُکن اَمہِ کُے حُکُم۔ چھا ٹھیٖک؟ "وخلقهم"، بیٚیہِ ہسا کٔرٕن پٲدٕ تِم سٲری، "لها"، اَمے خٲطرٕ کٔرٕن پٲدٕ۔ "كما قال تعالى"، یِتھ کٔنۍ زَن اللہ سبحانہ وتعالیٰ چھُ کران بیان کیٛاہ؟ "وما خلقت الجن والإنس إلا ليعبدون"۔ چھا ٹھیٖک؟ "ومعنى يعبدون"، اور میٛٲنی یوت عبادت کران، اَمیُک معنی کیٛاہ چھُ؟ "يوحدون"، یعنی صرف میری ہی توحید کے لیے۔ مےٚ کیٛازِ کوٚر اَتھ میٛٲنی یوت عبادت یا میٛٲنی یوت توحید؟ تِکیٛازِ اَصٕل چھِ "يعبدوني"، "يوحدوني" چھُ اَتٮ۪ن اَصٕل۔ چھا ٹھیٖک؟ یہِ پٔرِو تُہۍ اِنشاء اللہ برونٛٹھ کُن، یُتھُے تُہۍ قرآنَس گرٛامیٹِکَل اینَلسِس کٔرِو، تَمہِ وِزِ تَریو تۄہہِ فِکرِ اَتٮ۪ن کِتھ کٔنۍ چھُ یہِ۔ اچھا، وۄنۍ چھُ ییٚتٮ۪ن مےٚ اَکھ چیٖز تۄہہِ وَنُن، ٲخری چیٖز یُس اَسہِ پَرُن چھُنہ، أتھۍ سۭتی کَرو أسۍ اکتفا اِنشاء اللہ۔ سُہ گوٚو یہِ چیٖز کہِ "يعبدوني أي يوحدوني"۔ سُہ گوٚو یہِ چیٖز کہِ یُس ییٚتٮ۪ن محمد بن عبد الوہاب رحمۃ اللہ علیہ عبادتس کوٚر نا تفسیٖر "يوحدوني"، یعنی کہِ عبادتُک تفسیٖر کیٛاہ أمۍ کوٚرُن؟ توحیٖد سۭتۍ۔ یعنی کہِ محمد بن عبد الوہاب رحمۃ اللہ علیہ چھُ عبادتُک تفسیٖر کران توحیٖد سۭتۍ۔ اَتھ کیٛاہ، یہِ کِتھ کٔنۍ کوٚر أمۍ؟ چھا ٹھیٖک؟ أمۍ کِتھ کٔنۍ کوٚر یہِ چیٖز؟ أمۍ کِتھ کٔنۍ اوٚن یہِ؟ گۄڈٕنیُک جواب چھُ یہِ کہِ ہر اکھ عبادت چھِ تیٚلے قبوٗل ییٚلہِ تَتھ توحیٖد آسہِ۔ یعنی کہِ ہر اَکہِ عبادت خٲطرٕ چھُ شرط کیٛاہ؟ توحیٖد۔ یہِ چھُ اساس۔ توحیٖد کیٛاہ چھُ؟ اساس، یہِ چھُ بُنیاد۔ تمام عبادت گژھن تیٚلے قبوٗل ییٚلہِ تَتھ منٛز کیٛاہ آسہِ؟ توحیٖد۔ دوٚیِم چیٖز یُس اَمیُک جواب چھُ، سُہ گوٚو یہِ چیٖز کہِ اَتھ چھِ دٔلیٖل عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ سٕنٛز تفسیٖر۔ سُہ چھُ قٲیدٕ کران بیان۔ عبداللہ ابن عباس چھُ کران قٲیدٕ بیان، تفسیٖر بغویَس منٛز چھُ آمُت یہِ۔ سُہ کیٛاہ چھُ وَنان؟ دَپان چھُ، کُلُّ، ہر، ما ورد، ییٚتٮ۪ن تہِ وارد چھُ گوٚمُت، فی القرآن، قرآنس اندر، ییٚتٮ۪ن تہِ وارد چھُ گوٚمُت قرآنس اندر کیٛاہ؟ من العبادہ۔ ییٚتٮ۪ن تہِ قرآنس منٛز وارد چھُنہ گوٚمُت عبادت، چاہے ماضی ٲسِن، مضارع ٲسِن، مصدر ٲسِن، امر ٲسِن، ییٚتٮ۪ن تہِ لفظ عبادہ آمُت چھُ، پتہٕ چھُ کران عبداللہ ابن عباس بیان، فمعناها، تمیُک معنی ہسا چھُ التوحید۔ یہِ چھُ قٲیدٕ، یہِ تھٲیِو یاد۔ یہِ چھُ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ کران بیان، یُس زن تفسیٖر بغویَس منٛز چھُ، تِم چھِ کران بیان، کُلُّ ما ورد فی القرآن، ہر کانٛہہ اکھ سۄ جاے یۄس قرآنس منٛز ییٚتٮ۪ن تہِ من العبادت منٛز آمُت چھُ، چاہے پتہٕ سُہ فعل ماضی ٲسِن، مضارع ٲسِن، امر ٲسِن، مصدر ٲسِن، اسم ٲسِن، ییٚتٮ۪ن تہِ لفظ عبادت آو، فمعناها التوحید، تمیُک معنی کیٛاہ چھُ؟ توحید۔ تمیُک معنی چھُ توحید۔ بہرحال، تفسیٖر بالمثال، اگر تۄہہِ منٛز کٲنٛسہِ اصوٗل تفسیٖر آسہِ پوٚرمُت یا مُقدِمہ آسہِ پوٚرمُت ابن تیمیہ رحمۃ اللہ علیہ سُنٛد، تَتھ منٛز بوٗزِو تفسیٖر بالمثال کَتھ چھِ أسۍ وَنان۔ اَتھ چھِ پَتہٕ واریاہ ریٖزن آسان، بعض اوقات چھِ اہمیت بیان کرنہٕ خٲطرٕ یِوان۔ چھا ٹھیٖک؟ چھُ پَتہٕ وٕچھُن۔ اچھا، ٲخری چیٖز یُس تۄہہِ مےٚ ییٚتٮ۪ن وَنُن چھُ تہٕ أتھۍ سۭتی کَرو اکتفا، سُہ چھُ أتھۍ سۭتی تعلق تھاوان۔ سُہ گوٚو، وما خلقت الجن والانس الا لیعبدون، مےٚ ہسا کٔرۍ نہٕ پٲدٕ جِن تہٕ اِنسان سوائے اَمے خٲطرٕ کٔرٕم پٲدٕ تاکہِ تِم کَرَن میٛٲنی یٲژ عبادت۔ چھا ٹھیٖک؟ بیٚیہِ جایہِ چھُ اللہ تعالیٰ وَنان، دَپان چھِ، ہر اکھ، کُلُّ نفس ذائقۃ الموت۔ کُلُّ نفس ذائقۃ الموت مطلب کیٛاہ چھُ تَمیُک؟ تۄہہِ منٛز چھا کٲنٛسہِ پتہ؟ ہاں؟ تۄہہِ منٛز چھا کٲنٛسہِ پتہ؟ شاباش۔ أکِس جاندارس چھُ مطلب موتُن مَزٕ چکھُن اَکہِ حساب۔ ٹھیٖک، ٹھیٖک۔ مران چھا دُنیاہَس منٛز ہر کانٛہہ؟ آلموسٹ، ہاں۔ آلموسٹ ہا کِنہٕ؟ آ۔ یہِ کَتٮ۪ن چھِ یہِ قرآن چہِ آیت؟ یہِ چھُنہ قرآنَس اندر، چھُنہ؟ قرآنَس منٛز چھُ ییٚتٮ۪ن اللہ تعالیٰ کران بیان، وما خلقت الجن والانس الا لیعبدون، مےٚ ہسا کٔرۍ نہٕ جِن تہٕ اِنسان پٲدٕ سوائے پننہِ، میٛٲنی یٲژ عبادت خٲطرٕ، یعنی کہِ اللہ سبحانہ وتعالیٰ سٕنٛز عبادت کرنہٕ خٲطرٕ صرف۔ تیٚلہِ کیٛازِ چھُنہٕ سٲری جِن تہٕ اِنسان عبادت کران؟ اگر اللہ تعالیٰ یہِ کَتھ چھُنہ وَنان، سٲری کیٛازِ چھِنہٕ تیٚلہِ عبادت کران؟ شاباش، ؤنِو سا جواب۔ اللہ تعالیٰ چھِ فرٛی وِل تھٲومٕژ اَسہِ۔ اگر قرآنَس منٛز بیٚیہِ جایہِ اللہ تعالیٰ چھُ وَنان کہِ کُلُّ نفس ذائقۃ الموت، تَتٮ۪ن چھَنہ فرٛی وِل کینٛہہ؟ شاباش۔ نہ حظ، تَتھ حظ چھُ یہِ، تَتھ چھُنہٕ حظ یہِ آسہِ تقدیٖر لیوٗکھمُت اللہ تعالیٰ ہَن کہِ پرٛٮ۪تھ کٲنٛسہِ نفسَس چھُ موتُک مَزٕ چیوٚن ایٹ مُقرر ٹایم، تَتھ گوٚو، تَتھ چھِ أسۍ مجبوٗر حظ۔ ٹھیٖک۔ ارادت اللہ، اللہ تعالیٰ سٕنٛز ارادٕ، یِم چھِ دۄیہِ قٕسمٕکۍ آسان۔ أکِس چھِ أسۍ وَنان الارادۃ الکونیہ۔ الارادۃ الکونیہ۔ یَتھ أسۍ مشیت تہِ تھٲیِو اَتھ برٛیکٹَس منٛز لیکھِتھ، ہاں، مشیت۔ برٛیکٹَس منٛز لیکھِو تُہۍ اَتھ۔ یہِ یوت پَرو أسۍ چیٖز تہٕ بَس۔ مشیہ۔ ارادت اللہ، اللہ تعالیٰ سٕنٛز ارادٕ چھِ دۄیہِ قٕسمٕکۍ آسان۔ اَکھ گوٚو الارادۃ الکونیہ، کونی ارادٕ، بیٛاکھ گوٚو الارادۃ الشرعیہ۔ الارادۃ الشرعیہ۔ الارادۃ الکونیہ گٔے تِم ارادٕ اللہ تعالیٰ سٕنٛدۍ یِم زَن کائناتَس سۭتۍ تعلق چھِ تھاوان، یِم یوٗنیورسَس سۭتۍ تعلق چھِ تھاوان۔ اور یِم زَن یوٗنیورسَس سۭتۍ اللہ تعالیٰ سٕنٛدۍ چھِنہ تھاوان تعلق ارادٕ، تِمن مُتعلق چھِ زٕ چیٖز یاد تھاوٕنۍ۔ گۄڈٕنیُک، لا بد من وقوعہ۔ لا بد، ضروٗری چھُ، من وقوعہ، وہ ضروٗری واقع ہوں گے۔ یِم ارادٕ اللہ تعالیٰ سۭتۍ کائناتَس چھِنہ تعلق تھاوان، وہ ضروٗری واقع ہوں گے۔ روٗد، شیٖن، تاپھ، بُنیُلی، چھا ٹھیٖک؟ قتلِ غارت، مَرُن زیوٚن۔ گوٚو، یِم چیٖز کائناتَس سۭتۍ تعلق چھِنہ تھاوان، وہ چیٖز یِم اللہ تعالیٰ چھِ وَنان ارادۃ الکونیہ، یِم یوٗنِوٲرسَس سۭتۍ تعلق چھِ تھاوان، وہ چیٖز لا بد من وقوع، وہ ضروٗری واقع ہوں گے، تِم گژھن ضروٗری واقع۔ دوٚیِم چیٖز، قد یحب اللہ وقد لا یحبہ۔ بعض اوقات چھُ اللہ تعالیٰ ہَس تِم چیٖز پسنٛد آسان، بعض اوقات چھِنہٕ اللہ تعالیٰ ہَس تِم پسنٛد آسان کِہیٖنۍ تہِ۔ گوٚو، اِرادٕ یِم زَن چھِنہ اللہ تعالیٰ سٕنٛدۍ دۄیہِ قٕسمٕکۍ آسان۔ اَکھ اِرادٕ چھُ آسان الارادۃ الکونیہ، یِم زَن یوٗنِوٲرس سۭتۍ، کائناتَس سۭتۍ تعلق چھِ تھاوان، اور تِمَن مُتعلِق چھِ زٕ چیٖز یاد تھاوُن۔ گۄڈٕنیُک چیٖز، لا بد من وقوع، یہ اِرادٕ، یِم زَن اللہ تعالیٰ سٕنٛدۍ اِرادٕ کائناتَس سۭتۍ تعلق، یِم چھِ ضروٗری واقع گژھان، یہ ضروٗری ہو کے ہی رہیں گے۔ اور ایسا یِم زَن یِم الارادۃ الکونیہ چھِنہ آسان، بعض اوقات چھِ یِم اللہ تعالیٰ ہَس پسنٛد آسان اور بعض اوقات چھِنہٕ اللہ تعالیٰ ہَس یِم پسنٛد آسان کِہیٖنۍ۔ یُس وۄنۍ الارادۃ الشرعیہ چھُنہ آسان، اَتھ مُتعلِق تھٲیِو تُہۍ بیٚیہِ زٕ چیٖز یاد، شریعت۔ سُہ گوٚو قد یقع، بعض اوقات گژھِ یہِ واقع، وقد لا یقع، بعض اوقات گژھِ نہٕ یہِ واقع کِہیٖنۍ۔ دوٚیِم چیٖز، یِم زَن شریعتَس سۭتۍ تعلق چھِ تھاوان، یِم زَن شریعتَس سۭتۍ، الارادۃ الشرعیہ۔ دوٚیِم چیٖز، یحب اللہ، یہ ہمیشہ اللہ تعالیٰ کو محبوب ہوتے ہیں، پسنٛد چھِ آسان یِم اللہ تعالیٰ ہَس۔ گوٚو ارادۃ اللہ، وما خلقت الجن والانس الا لیعبدون، یہِ قرآنٕچ آیت سمجھنہٕ خٲطرٕ چھُ تۄہہِ گۄڈٕ یہِ چیٖز سمجھُن۔ سُہ گوٚو یہِ چیٖز کہِ ارادۃ اللہ، اللہ تعالیٰ سٕنٛدۍ ارادٕ چھِ دۄیہِ قٕسمٕکۍ آسان۔ اَکھ گوٚو الارادۃ الکونیہ، تِم ارادٕ یِم زَن کائناتَس سۭتۍ تعلق چھِ تھاوان۔ تَتھ مُتعلِق ووٚن اَسہِ زٕ چیٖز کہِ یِم زَن کائناتَس ارادٕ چھِ تھاوان اللہ تعالیٰ سۭتۍ تعلق، تِم لا بد من وقوعہ، وہ ضروٗری واقع ہوں گے، وہ ضروٗری واقع ہوں گے۔ قد یحب اللہ وقد لا، بعض اوقات چھِ اللہ تعالیٰ ہَس تِم پسنٛد آسان، بعض اوقات چھِنہٕ تِم اللہ تعالیٰ ہَس پسنٛد آسان بالکل تہِ کِہیٖنۍ۔ لیکن تِم ارادٕ یِم زَن شریعتَس سۭتۍ تعلق چھِ تھاوان، الارادۃ الشرعیہ، ان کے متعلق آپ کو یہ چیز یاد رکھنی ہے، قد یقع وقد لا یقع، بعض اوقات چھِ تِم واقع گژھان اور بعض اوقات چھِنہٕ واقع گژھان کِہیٖنۍ۔ لیکن اس چیز کے ریلیٹڈ آپ کو یہ چیز یاد رکھنی ہے، یحب اللہ، اللہ تعالیٰ کو ہمیشہ چھِ تِم پسنٛد آسان۔ وۄنۍ ؤنۍ تو تُہۍ مےٚ، وما خلقت الجن والانس الا لیعبدون، سۄ چھا ارادۃ الکونیہ سۭتۍ تعلق تھاوان کِنہٕ ارادۃ الشرعیہ سۭتۍ تھاوان تعلق؟ سمجھ آوا کِنہٕ نہ؟ شرعیہ۔ ہاں، سُہ کِتھ کٔنۍ چھِ تھاوان الارادۃ الشرعیہ سۭتۍ تعلق؟ کیٛازِ أڑۍ حظ چھِ کران عبادت، أڑۍ چھِنہٕ کران کِہیٖنۍ۔ البتہ اللہ تعالیٰ چھُ یژھان کہِ یِم گٔژھۍ عبادت کرٕنۍ۔ یعنی کہِ اَکھ گوٚو یہِ چیٖز، بعض اوقات چھِ یہِ چیٖز گژھان، بعض اوقات چھِنہٕ گژھان یہِ کِہیٖنۍ، لیکن اللہ تعالیٰ چھِ ہمیشہِ پسنٛد آسان۔ گوٚو، وما خلقت الجن والانس الا لیعبدون، یُس زَن چھُ، یہِ چھُ کَتھ سۭتۍ تھاوان تعلق؟ یہِ چھُ الارادۃ الشرعیہ سۭتۍ تعلق تھاوان۔ یہِ وٕچھزیو انشاءاللہ، کوٗشِش کَرٕ بہٕ کل ہی ویٖڈیو اپلوڈ ہوگا انشاءاللہ۔ یہِ کٔرۍزیو کوٗشِش اَصٕل پٲٹھۍ سَمجھ، رِکاڈِنٛگ تہِ وٕچھزیو، نوٹٕس تہِ بَنٲیزیو اَصٕل پٲٹھۍ۔ بہٕ اوسُس وَنان توحیٖد تہٕ شِرک پَرو وۄنۍ کم سے کم، بہرحال یہِ وٕچھو وۄنۍ انشاءاللہ، اگر تھرسڈے کے دن کلاس ہوئی تو اسی دن دیکھیں گے انشاءاللہ۔ مےٚ چھُ اُمید انشاءاللہ تۄہہِ آسِوٕ واریاہ اَصٕل پٲٹھۍ سَمٕجھ آمُت اور تۄہہِ آسِوٕ مَزٕ تہِ لَگان کلاس منٛز انشاءاللہ۔ اور تام اگر کٲنٛسہِ تہِ بٲیِس کانٛہہ سوال چھُنہ، تِم ہٮ۪کَن سوال کٔرِتھ انشاءاللہ۔ یا اگر نہٕ کانٛہہ چیٖز سَمٕجھ آسہِ آمُت کِہیٖنۍ، تِکیٛازِ 11:15 بجے تۄہہِ آسِوٕ نیٚنٛدٕر تہِ کھٔژمٕژ۔ اگر کٲنٛسہِ بٲیِس کانٛہہ سوال چھِ، سُہ ہیٚکہِ مایِک آن کٔرِتھ، سُہ ہیٚکہِ سوال کٔرِتھ۔ ہاں، پرٛژھُن چھا کٲنٛسہِ کینٛہہ؟ چلو ٹھیٖک چھُ انشاءاللہ، آز چھُ یوٗتاہ کٲفی۔ بہرحال، بہٕ وٕچھو انشاءاللہ بیٚکِس کلاس منٛز۔ اقول هذا۔